وننہٕ چھُ یِوان، دپنہٕ چھُ یِوان، کٔمۍ تام چھُ کِتابہِ منٛز ذِکِر کوٚرمُت، فلٲنۍ چھِ حکایت أنۍمٕژ۔ اس سے بڑھ کر رونا کیا ہوگا؟ أمِس اِنسان سٕنٛدِس علمی خسارٕچ تہٕ أمِس اِنسان سٕنٛز علمی طور بیچھوٕنۍ آسنٕچ اَمہِ کھۄتہٕ بٔڑ کۄس صوٗرت، ثبوٗت تہٕ شٲہِد چھُ ضروٗرت، یُس قرآن کٮ۪ن آیاتِ بیناتن فراموش کٔرِتھ، احادیث مبارکان نِش چشم پوشی کٔرِتھ، لُکن حکایات، لُکن تِمن واقعاتن ہُنٛد تذکرٕ کران آسن، یِمن نہ کُنہِ جایہِ کھۄرے چھُ، نہ کُنہِ جایہِ کلے چھُ۔ کلام چھُ ضروٗری۔ اَمہِ کیو اصوٗل و ضوابطو اندر وٕنۍ پرو، اتھ اندر گژھِ صداقت آسٕنۍ۔ یہِ گژھِ حقائقن پٮ۪ٹھ آسُن۔ اَمِکۍ ذرایع گژھن معلوٗم آسٕنۍ۔ اگر خطیبس کُنہِ تہِ کتھِ ہُنٛد حوالہٕ منٛگنہٕ یِیہِ، أمِس گژھن نہٕ کیٛاہ ہن گٕٹہٕ گوجہِ گژھنہِ کینٛہہ۔ یہِ گژھِ ہٮ۪کُن کیٛاہ ہن اعتماد سان تمیُک حوالہٕ ذِکِر کٔرِتھ، مےٚ حض چھِ یہِ کتھ ییٚتہِ تُجمٕژ۔ پتہٕ کرو تجزیہ پننٮ۪ن أزکٮ۪ن خطبن۔ یِمن خطبن منٛز قرآن کم، حدیث کم، اسلافن ہٕنٛدۍ واقعات کم، سوشل میڈیاہٕکۍ فرسودات چھِ آسان زیادٕ۔ بلکہ اگر نہٕ بیجا ونُن گژھن، پروردگار دِیِن معٲفی، بُرٲیی پھہلاونس اندر تہِ چھُ وٕنکیٚس وٕنۍ کیٛاہ ہن سٹیج استعمال گژھان۔ مشرقٕچ بُرٲیی چھِ مغربس منٛز ذِکِر کرنہٕ یِوان، یۄس نہٕ توٚتام واتہِ ہی زانٛہہ اگر نہٕ سٹیجس پٮ۪ٹھ تتٮ۪ن اہمیت دِنہٕ آیہِ۔ جنوٗبُک مسلہٕ چھُ یِوان شُمالس اندر ذِکِر کرنہٕ، یُس نہٕ توٚت واتہِ ہی زانٛہہ، یُس مسلہٕ جنوٗبُک پنُن موت پانے جنوٗبسٕے منٛز حٲصِل کرِ ہے۔ مگر شُمالس تامتھ چھُ کیٛاہ یِوان اتھن؟ تٔمِس اِنسان سٕنٛدِ ذٔریعہٕ واتناونہٕ یُس لُکن چھُ ونان، بہٕ چھُس تُہُنٛد خیر خواہ۔ بہٕ چھُس یژھان کتھن بُرٲیی خلاف جنگ کرُن۔ بُرٲیی خلاف چھُنہٕ یِتھ کٔنۍ جنگ کرنہٕ یِوان۔ یہِ چھِ تٔمِس نادان سٕنٛز مثال، ییٚمِس نہٕ وَتھ پَیی چھےٚ۔ اَمہِ پٮ۪ٹھ چھُ دَو تُلان، مےٚ ہسا چھُ مٔنزِلَس واتُن۔ تٔمِس گُرۍ سٕنٛز مثال، ییٚمِس پَٹہٕ دِتھ چھُ دۄنوٕنی أچھَن مۄٹھ کٔنِتھ۔ وَتھ چھَنہٕ مٔنی، پَتہٕے چھَنہٕ، یہِ چھُ سَرٕ پَٹہٕ دَوان اَتھ، قدم رُکاونہٕ بغٲرٕے۔ یِمے چھِ تِم، یُس تُہۍ بوزان ٲسۍ اوٚتامَتھ وقتُک ضیاع، پننہِ وقتُکُے ہوت نہٕ، بلکہِ مُسلمانن ہٕنٛدِ قۭمتی وقتُک تہِ ضیاع۔ خطبہ جمعُک مقصد کیٛاہ چھُ؟ اسلامس اندر اسلامٕکۍ تعلیٖمات واتناوٕنۍ، منفی اقدار یِم زن چھِ، جہالت، معاشرس اندر بدعت، معاشرس اندر بُرٲیی، معاشرس اندر تِم نقصان دہ اقدامات یِم معاشرس کھوکھلہٕ کران آسن، تِمن خلاف تنبیہ کرُن۔ اسلامس اندر ییٚلہِ أسۍ وٕچھو وۄنۍ، خطبُک مقصد کیٛاہ چھُ؟ قومس اصلاح کرُن۔ یۄس مسجد اصلاحی پروگرام دِنس اندر ناکام گژھِ، یُس ممبر اصلاحی پروگرام دِنس اندر ناکام گژھِ، یتھ ممبرس پٮ۪ٹھ مسائل ذکر گژھان آسن، مگر مسائلن ہُنٛد علاج آسہِ نہٕ ذکر گژھان کینٛہہ، تتھ ممبرس ممبر ونُن تہِ چھُ واریاہ مشکل۔ اتھ چھنہٕ کتھٕے تتھ ممبرس پٮ۪ٹھ کھڑا گژھن وٲلِس شخصس اسلامُک عظیم ترین ترجمان خطیب وننٕچ حماقت ونٕنۍ۔ دین اسلامس اندر چھُ کیٛاہ ہن؟ اتھ چھُ اکھ باضٲبطہٕ دٲیرٕ کھیٖنچِتھ۔ اسلامس منٛز چھُ خطبس اکھ وقار اکھ۔ اسلامس منٛز چھُ خطبہٕ، یہِ چھِ انفرٲدی ذمہٕ دٲری۔ امے چھُ مُسلمان مُکلف ٹھہراونہٕ آمُت۔ أمِس آون جزا و سزا مقرر کرنہٕ۔ اگر نہٕ ژٕ اتھ کتھن انفرٲدی ذمہٕ دٲری ادا کٔرِتھ اتھ اجتماعیت کِس اجتماعس اندر، اتھ ہفتہٕ وار کانفرنسس اندر شرکت کران آسکھ، یہِ ٲسۍتن اعلیٰ کھۄتہٕ اعلیٰ ترین منصبس پٮ۪ٹھ، یہِ ٲسۍتن وقتُک حکمران، ییٚمِس أسۍ کیٛاہ ونو، امیر المومنین، یہِ ٲسِن اسلامس دفاع کرن والٮ۪و سردارِ اعلیٰ اندر، ییٚمِس کمانڈر اعظم ونو، یہِ ٲسِن اسلام کِس حکومتس اندر، مُسلمانن ہٕنٛدِس عدالتس منٛز شریعت اسلامک فٲصلہٕ دِنہٕ وول قٲضۍ۔ یِمو منٛز چھا کانٛہہ شخص یُس مستثنیٰ چھُ، ییٚمِس زن جمعہس منٛز حٲضِر گژھُن چھُ؟ حاشا وکلا۔ بلکہ چھُ اسلامن کیٛاہ؟ پرٛٮ۪تھ کٲنٛسہِ أکِس مسلمانس، پرٛٮ۪تھ بالغس، ییٚمِس تہِ کتھ فکرِ ترنُکن تمیٖز حٲصِل گوٚو، أمِس چھُ لٲزمی امہِ پتہٕ کتہِ حٲضری دِنۍ یتھ؟ جمعس منٛز چھِ حٲضری دِنۍ یتھ۔ مےٚ چھُنہٕ، مےٚ باسان، ضروٗرت کہِ شرعی نصوٗصن اندر کیٛاہ چھُ جمعہُک مقام یا خطباتِ جمعہن ہُنٛد مقام یا شرعی نصوٗصن اندر اسلٲمی شریعتس منٛز کۄس حکمت چھِ پٔتۍ کِنۍ جمعہ ذکر کرنہٕ آمٕژ؟ کیٛاہ اَمِکۍ کٕم کٕم فوٲیِد چھِ آسان؟ اَمِکۍ کٕم کٕم فوٲیِد چھِ؟ تِم چھِنہٕ مےٚ باسان ذکر کرنٕچ پننٮ۪ن عزیٖزن برونٛٹھ کنہِ بالخصوٗص کِہیٖنۍ تہِ، کیٛازِ اکثر چھِ تِم یِم زن اتھ ذمہٕ دٲری سۭتۍ منسلک چھِ، اور سٲری چھِ تِم یِمن کم از کم تِمن نصوٗصن ہُنٛد سارنٕے معلوٗم تہٕ اطلاع چھُ۔ تَمے کرو وقت مدِ نظر تھٲوِتھ مختصراً۔ دَپو، یہِ چھُ خطبہٕ یُس زن تبدیلی ہُنٛد، یُس زن اصلاح کہِ تحریٖک ابتدا چھُ۔ یہِ چھُ خطبہٕ یُس معاشرس منٛز بُرٲیین خلاف جنگُک آغاز چھُ۔ یہِ چھُ خطبہٕ یُس سُہ اثر پٲدٕ کران چھُ، یُس روحن اکھ نیر دِوان چھُ، یُس خیرس حوصلہٕ افزٲیی کران چھُ، یُس تھٔکمٕتٮ۪ن لُکن اندر تہِ اکھ جوش و خروش بران چھُ۔ بہٕ دِمہٕ اکھ مثال اکھ تۄہہِ، اکھ مثال اکھ۔ ترٲیِو نظر تقریٖرٕچ اہمیت۔ اسہِ سارنٕے چھُ پتہ، یورپس تامتھ یُس اسلام مسلمانن ہٕنٛدۍ ذٔریعہٕ ووت، اتھ منٛز کوٚر اکھ بہتریٖن کردار کٔمۍ شخصن ادا؟ ییٚمِس طارق بن زیاد رضی اللہ تعالیٰ عنہ ونان چھِ، یُس تتھ مسلمانن ہٕنٛدِس جماعتس سردار اوس، یُس اسلامُک پیغام ہٮ۪تھ گوٚو۔ ییٚلہِ براعظمِ یورپس اپور توٚر، اپارِ کِنۍ تُلِتھ ناوِ زٲلِتھ، یِمو ناوو سۭتۍ اپور تٔرِن، تِم ییٚلہِ زاگن، امہِ پتہٕ گوٚو پننٮ۪ن ساتھین کھڑا ہن، لفظ ژور ؤنِتھ۔ تِم ژۄنوَے لفظ چھِ تاریخس اندر مشہوٗر، یتھ أسۍ خطبہٕ کمیُک ونان چھِ، طارق بن زیاد رضی اللہ تعالیٰ عنہ سُنٛد۔ کھڑا گوٚو، پروردگار سُنٛد حمد و ثنا، نبی اکرم صلی اللہ علیہ وسلم پٮ۪ٹھ درود، ایھا الناس این المفر؟ اے لوٗکو، واپس گژھنٕچ جاے کتہِ؟ ژلنٕچ جاے کتہِ؟ البحر من ورائکم والعدو امامکم۔ پٔتۍ کِنۍ چھُ موت سمندر کِس صوٗرتس اندر، برونٛٹھ کَنۍ چھُ موت دشمن کِس صوٗرتس اندر۔ فلیس لکم واللہ الا الصبر والصدق۔ پس اگر تۄہہِ نِش کیٛاہ کانٛہہ وتھ باقٕے موٗجوٗد چھَن، سۄ چھِ اَکٕے، پروردگارس سۭتۍ کلمس اندر پزر ثٲبت کرنٕچ اور یتھ موقعس پٮ۪ٹھ صبر اختیار کرنٕچ۔ تاریخ نے ہمیں ثابت کر کے دکھایا، تمہِ پزرٕچ مثال کِتھ کٲٹھۍ روٗز صدیون اندر، سُہ پزرُک کلمہٕ گوٗنجنس اندر موٗجوٗد، تمہِ صبرٕچ مثال کِتھ کٲٹھۍ روٗز، یۄس صبرٕچ مثال أسۍ از تہِ وٕچھان چھِ تتھ سرزمینس اندر، بارہا کوٗشش کرنہٕ باوجوٗد تہِ، ہر کانٛہہ ذٔریعہٕ استعمال کرنہٕ باوجوٗد تہِ، اسلامُک نام و نشان تتہِ مٹاونس اندر، تیٚلہِ تہِ چھُ اسلام نَیہِ تتہِ کیٛاہ ہنتھ کھڑا گژھان، نہیں مٹا سکے۔ لفظُک اثر، خطبُک اثر۔ یہِ چھُ خطبہٕ یُس جوش و خروش چھُ پٲدٕ کران۔ یہِ چھُ خطبہٕ ہنتھ یُس سرد تہٕ مُنتن روحن چھُ زِندٕ کران۔ بہٕ کۭژاہ مثال دِمہٕ تۄہہِ تاریخ اندر؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه أجمعين. أما بعد، يقول الله جل وعلا في محكمه التنزيل، بعد أن أستعيذ بالله من الشيطان الرجيم من همزه ونفخه ونفثه: ومن أحسن قولا ممن دعا إلى الله وعمل صالحا وقال إنني من المسلمين. تمام قسمٕکۍ حمد و ثنا، تعریفات، تکبیرات، تسبیحات، تہلیلات و تمجیدات اللہ رب العزت سٕنٛدۍ، یُس ہر کُنہِ قسمہٕ کٮ۪ن حمد و ثناہن کُن سزاوار و مستحق چھُ۔ وحدہ لا شریک ذاتس اندر صفاتن اندر، ییٚمۍ پروردگارن ٲسِن پننہِ عبادت خٲطرٕ پٲدٕ فرمٲیِتھ اور عبادتُک طریٖقہٕ باونہٕ تہٕ ہیٚچھناونہٕ خٲطرٕ کوٚرُن انتظام اسہِ کُن انبیاء علیہ الصلوۃ والسلامن ہُنٛدن سردار سوزنہٕ سۭتۍ، یِمن پروردگارن صفتو اندر اکھ صفت قرار دِژن، وداعیا الی اللہ باذنہ وسراجا منیرا۔ یِم رب العالمینن پننِس دیٖنس کُنتھ داعی بنٲیِتھ مبعوث فرمٲے، اور یِمو دعوتُکن حق ادا کوٚرن امانت واتناونہٕ سۭتۍ، اُمتس نصیحت کرنہٕ سۭتۍ، دعوت کِس اتھ مشکل ترین میدانس اندر کما حقہ جہاد کرنہٕ سۭتۍ۔ اور امہِ پتہٕ اکھ سۄ جماعت تیار کرنہٕ سۭتۍ، یتھ جماعتس تِمو یہِ ذمہٕ دٲری تفویض فرمٲو، یہِ ذمہٕ دٲری سپرد کٔرے، فلیبلغ الشاہد الغائب، تہٕ تۄہہِ منٛز واتنایہِ وۄنۍ یہِ پیغام ہر کانٛہہ، سُہ یُس حاضر چھُ تِمن تام، یِمن تام نہٕ وُنہِ پیغام ووت کینٛہہ۔ سُے چھُ وجہ کہِ اسلامس اندر پرٛٮ۪تھ کانٛہہ مُسلمان چھُ تمہِ نبوت چہِ ذمہٕ دٲری ہُنٛد اکھ حصہٕ، اکھ تمہِ کردارُک اکھ جھلک اکھ، یۄس نبوتٕچ ذمہٕ دٲری نبی اکرم صلی اللہ علیہ وسلم ہن دعوتٕچ تراونہٕ آیہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ اور یۄس یہِ ذمہٕ دٲری دعوتٕچ تراونہٕ آیہِ، اُمت اتھ اندر شریک کرنُکن پروگرام یُس زن چھُ، یہِ اوس نہٕ نبی اکرم صلی اللہ علیہ وسلم ہن پنُن کینٛہہ، بلکہِ یہِ تہِ آو تِمن عطا فرماونہٕ۔ پروردگارن کوٚر مُسلمانن حُکم، "ولتکن منکم امۃ"، بے شک گژھِ تۄہہِ منٛز اکھ جماعت اکھ آسٕنۍ، یدعون الی الخیر، یِم لُکن خیرس کُن بُلاوان، یأمرون بالمعروف وینہون عن المنکر، یِم لُکن نیکی ہیٚچھناوان، یِم لُکن بدین نِش دوٗر روزنُکن ڈانٹ ڈپٹ کران، خوف دِلاونکن۔ پروردگار سٕنٛدِ جوابدہی ہُنٛد احساس اُجاگر کران۔ اور اتھ اُمتس کم صلٲحیت گژھن آسنہِ، اتھ جماعتس کم اوصاف گژھن آسٕنۍ، اتھ کردارس نباونہٕ خٲطرٕ کم تِم ضروٗری لوٲزمات گژھن آسٕنۍ، تِمن مُتعلقن کٔر بہتریٖن لب کُشٲیی، بہتریٖن تعبیٖر، بہتریٖن نصیحتن، سبق آموز نصیحتن۔ میٲنۍ مکرم محترم شیخ عزیز مولانا عبداللطیف بٹ صٲبن، یِمن برونٛٹھ کنہِ بہٕ کلام کرُن پننہِ خٲطرٕ جسارت سمجھان چھُس، بلکہِ ندامت چھِ اتھ کتھِ پٮ۪ٹھ کہِ تاخیر سان ہیوٚک مےٚ پنُن پان یِہنٛدِس درسس منٛز پیش کٔرِتھ۔ عمداً نہٕ کینٛہہ، قصداً نہٕ کینٛہہ، بلکہِ ضروٗرتاً تہٕ حاجتاً۔ پروردگارس منٛگون تمیُک گۄڈٕنیتھ معٲفی، تہٕ تمہِ پتہٕ کرون شیخ محترمن تہِ معٲفی ہُنٛد درخواست تاخیر سان حاضر گژھنس منٛز۔ یُس پروگرام أسۍ وٕچھان چھِ، دعوت تہٕ دعوتہٕ کِس کردارس سۭتۍ منسلک داعیانن ہٕنٛدٮ۪ن صلٲحیتن اندر نکھار پٲدٕ کرنُک۔ اتھ اندر یُس زن منعقد کرن والٮ۪ن ہُنٛد حکم چھُ، تمہِ حکم مطابق یُس جُز مےٚ سپرد کرنہٕ آمُت چھُ، سُہ چھُ بالخصوص خطابتس سۭتۍ تعلق تھاوان۔ اور خطابتس سۭتۍ اگرچہِ تۄہہِ منٛز سٲری ممبرس پٮ۪ٹھ کھڑا گژھن وٲلۍ خطیب وٕنکٮ۪س موجود آسن تہِ نہٕ کینٛہہ، مگر اکثریت یۄس مےٚ نظرِ گژھان چھن پننٮ۪ن طلاب علمن منٛز، تِم چھِ یا تہٕ ممبرس پٮ۪ٹھ کھڑا گژھن وٲلۍ، یا ممبرس کُن کھڑا گژھنہٕ خٲطرٕ پننٮ۪ن صلٲحیتن درست کرن وٲلۍ۔ پروردگارس منگون گۄڈنیتھ یِم کھڑا گژھن وٲلۍ، تِمن تہِ کٔرِن پروردگار قدمن مدد، اور یِم اتھ سفرس اندر منزلس کُن تگدو کرن وٲلۍ چھن، رب العالمین أنِن تِہُنٛد مقصد تہِ جلد از جلد انجام۔ عزیزو، یُس حصہٕ مےٚ سپرد کرنہٕ آمُت چھُ، اتھ حصس متعلق کینٛہہ گُزٲرِشات یِم بہٕ انشاءاللہ الرحمن تۄہہِ سۭتۍ کرٕ۔ کوٗتاہ دی وقت اجازت تِمن مخصوٗص نُکاتن پٮ۪ٹھ کلام کرنُک، یِم مےٚ تُہنٛدِ خٲطرٕ امہِ خٲطرٕ منتخب کٔرمٕتۍ چھِ۔ طلباہن ہٕنٛز عموٗمی ضروٗرت مدِ نظر تھٲوِتھ، یُس زن اکثر و بیشتر یِتھٮ۪ن پروگرامن منٛز ٲخرس فیڈ بیکس پٮ۪ٹھ پتن ذکر تہِ کرنہٕ یِوان اوس کہِ اگر اُستاد لیکھِتھ چھُ کانٛہہ چیٖز اسہِ فراہم کران تہِ، تمہِ منٛز فٲیدٕ حٲصِل کرنُک دٲیرٕ حض چھُ بڑٕ محدوٗد روزان۔ تتھ حض چھُ وجہ کہِ سون پننِس دیٖنچہِ رسمی زبٲنہِ سۭتۍ ناواقفیت آسٕنۍ۔ اور اُستادن ہٕنٛدۍ ذٔریعہٕ اکثر یِمن دروسن ہٕنٛدۍ مذکرات عربیس منٛز پیش کرنٕکۍ سببہٕ نہ حض چھُنہٕ سُہ کما حقہ فٲیدٕ پتہٕ تمہِ منٛز حٲصِل گژھان کینٛہہ۔ تمہِ کٔر مےٚ اکھ لۄکٕٹ مۄکٕٹ کوٗشش پننیو مصروفیاتو منٛز تھوڑا کینٛہہ وقت الگ کٔڑِتھ کہِ بہٕ یِم کتھٕ تۄہہِ سۭتۍ آز کرن وول چھُسن، خبر زیادٕ پہمتھ ما پرٕ بہٕ تِمو اوراقوٕے منٛز یِم تۄہہِ برونٛٹھ کنہِ موٗجوٗد چھِ۔ اور یِمن نُکاتن پٮ۪ٹھ اسہِ کتھ کرنس موقعہٕ تہِ میلہِ نہٕ کینٛہہ، تِم تہِ روزن تۄہہِ انشاءاللہ الرحمن پانس نِش موٗجوٗد، تاکہ امہِ پتہٕ تہِ ہٮ۪کون دُبارٕ یِمن ورقن مطالعہ کٔرِتھ، پننہِ خٲطرٕ انشاءاللہ الرحمن استفادٕ تلاش کٔرِتھ۔ اگرچہ اوراق وُنہِ سارنٕے تام وٲتۍ نہٕ کینٛہہ، درسس منٛز توجہ برقرار تھاونہٕ خٲطرٕ بہٕ کرٕ گُزٲرِش، یِم صفِ اولس منٛز یِمن پرٛٮ۪تھ کٲنٛسہِ ورق پانس برونٛٹھ کنہِ موٗجوٗد چھُ، اگر توٚتام یِم ورق أسۍ تھوڑا پتھ کُن تہِ تقسیٖم کرو، دۄن دۄن، ترٛٮ۪ن ترٛٮ۪ن، ژۄن ژۄن نِش روزِ اکوے اکوے، تہٕ تاکہ توجہ برقرار تھاونہٕ خٲطرٕ یا کانٛہہ نُکتہٕ اگر کُنہِ جایہِ تۄہہِ اتھ منٛز مزید اضافہٕ لیکھُن آسہِ، سُہ ہیٚکِو تُہۍ پانس برونٛٹھ کنٮ۪تھ لیکھِتھ۔ بہٕ چھُس تۄہہِ سارنٕے ہُنٛد خیر مقدم، خوش آمدید تہٕ استقبال کران یتھ ورکشاپس اندر، ییٚمیُک مدعا و مقصدٕے چھُ کہِ خطابتی کِس اتھ سفرس اندر تُہنٛزن صلٲحیتن اندر نکھار پٲدٕ کرُن اور أکِس خطیبانہٕ کردارُک سُہ دایرٕ واضح کرُن، یُس خطیبانہٕ کردار مؤثر دعوت پیش کرنہٕ خٲطرٕ ضروٗری چھُ۔ اور انشاءاللہ الرحمن یتھ ملاقاتس اندر یُس سون دٲیرٕ کلامُک روزِ، سُہ روزِ کینٛژن بُنیٲدی نُکاتن پٮ۪ٹھ، یِمن اندر تُہۍ برونٛٹھ کنہِ لیکھِتھ تہِ وٕچھان چھِو۔ گۄڈٕنیتھ پیشکش کرنُک مقصد کیٛاہ چھُ؟ کلامٕچ اہمیت، تمیُک اثر کیٛاہ چھُ؟ خطیب تہٕ خطابتُک یُس زن روومُت کردار وٕنکیٚس أسۍ وٕچھان چھِ، تتھ متعلق کینٛہہ گُزٲرِشاتن۔ دورِ حاضرس اندر أکِس مبلغ سٕنٛدِس حیثیتس متعلق تہِ تھوڑا بہت کینٛہہ کلام۔ اور ساروی کھۄتہٕ اہم تریٖن چیٖز یُس أسۍ انشاءاللہ الرحمن پنُن گفتگو یتھ پٮ۪ٹھ أسۍ ییٚتہِ پانہٕ ؤنۍ کینٛہہ أکِس اکھ یاد پاوون، سُہ چھُ کہِ درس تہٕ خطبس درمیان کیٛاہ فرق آسان چھِ۔ درس تہٕ خطبس درمیان کیٛاہ فرق چھِ آسان؟ خطبہٕ کتھ چھِ ونان؟ خطبُک عنصر کیٛاہ چھُ آسان یا خطبُک حصہٕ کیٛاہ چھُ آسان؟ خطبہٕ یا درس کِتھ کٔنۍ چھُ تیار یِوان کرنہٕ؟ خطبہٕ امِچ شکل، تمِکۍ مراحل کیٛاہ چھِ؟ خطبٕکۍ مراحل یِم زن چھِ، یا خطبُک ڈھانچہٕ یُس زن چھُ، اتھ ڈھانچس متعلق کرو أسۍ کینٛہہ گُزٲرِشات۔ خطبہٕ کِتھ کٔنۍ چھُ ترتیٖب دِنہٕ یِوان؟ تِم کینٛہہ وجوہات یِم زن اکھ فٲیدٕ مند تہٕ اکھ سوٗد مند خطبہٕ پیش نہ کرنس درمیان رُکاوٹہٕ بنان چھِ، تِمن رُکاوٹن متعلق کینٛہہ گُزٲرِشات۔ یِتھے کٲٹھۍ جمعہ کِس خطبس اندر کیٛاہ چھُ سُنتن، کیٛاہ چھُ مکروہات، تِمن متعلق کرو کینٛہہ تھوڑا بہت کلام۔ اور خطبہٕ تہٕ مبلغ بہتر بناونہٕ خٲطرٕ پننٮ۪ن ذمہٕ دارن یا پانہٕ ؤنۍ کٕمن چیٖزن ہُنٛد پزِ اسہِ کینٛہہ خیال تھاوُن، تتھ متعلق کرٕ بہٕ کینٛہہ تجویٖزٕ تۄہہِ برونٛٹھ کَنۍ، کینٛہہ مشورات پیش۔ اگر وقتن موقعہٕ فراہم کوٚرن تہٕ انشاءاللہ الرحمن أسۍ وٕچھو خطبٕکۍ قٕسم کٕم چھِ آسان اور پرٛٮ۪تھ کانٛہہ قٕسم یُس زن خطبس اندر چھُ، سُہ کِتھ کٲٹھۍ چھُ تیار یِوان کرنہٕ۔ مےٚ چھُ انشاءاللہ الرحمن اُمید تُہۍ سٲری ٲسِو بڑٕ باہوش و حواس مےٚ سۭتۍ ییٚتہِ پوٗرٕ اتھ گفتگوس اندر مےٚ سۭتۍ باضٲبطہٕ شریٖک، مےٚ سۭتۍ پننہِ حواسو تہٕ پننہِ جسمو سان موجود۔ اگر درمیانس منٛز تۄہہِ کُنہِ تہِ جایہِ اُکتاہٹ باسہِ، میانہِ خٲطرٕ چھُ اتھٕ تُلنُے ہوتن اشارٕ کٲفی۔ بہٕ رُکاو پنُن کلام تٔتھی۔ أسۍ چھِنہٕ کُنہِ خطبہ جمعہس منٛز بِہِتھ کہِ یُس زن مکمل ضروٗری کرُن چھُ، نہ چھِ أسۍ کُنہِ تتھ مجبوٗری ہٕنٛز مجلس اندر بِہِتھ یتھ منٛز اسہِ وقت گُزٲری خٲطرٕ نہ حض وقت گژھِ یوٚتامتھ واتُن، امہِ خٲطرٕ چھُ لازمی، بلکہِ یہِ سیشن اگر گنٹس پٮ۪ٹھ منعقد چھُ، یہِ ہٮ۪کون بریک کٔرِتھ گنٹس منٛز ترٛٮ۪ن چیٖزن اندر تہِ، بہٕ دِمہٕ درمیانس منٛز تمہِ ساتہٕ وقفہٕ تہِ۔ تُہۍ چھا سٲری حٲضِر؟ انشاءاللہ الرحمن۔ تھٲیِو سا خیال، ییٚلہِ أسۍ گۄڈٕنیتھ ونو مقصد کیٛاہ چھُ پیشکش کرنُک، دپو تھوڑا بہت تعلق جماعت کہِ تناظر کہِ یِم پروگرام کیٛازِ چھِ منعقد یِوان کرنہٕ۔ یوٚتامتھ زن گۄڈٕنیُک چیٖز أسۍ وٕچھو، یُس زن مقصد چھُ کہِ یُس تقریر کرنہٕ یِوان چھُ مسجد ہٕنٛدۍ ممبر پٮ۪ٹھ یا جمعیت کیو سٹیجو پٮ۪ٹھ، خواہ خطبہ جمعہ چھا یا باقی دعوتی تقاریر چھا، یِم دعوتی تقاریر گژھن تِمن اصوٗلن مطابق آسٕنۍ، یِم اصوٗل و ضوابط آسن اتھ زمرس اندر دینی اسلامن بیان فرمٲومٕتۍ چھِ۔ امے چھُ یِم تہِ آسن مبلغین یا یِم تہِ خطبہ چھِ، تِمن بااثر تہٕ تِمن پٔزۍ پٲٹھۍ فعال تہٕ محرک بناونہٕ خٲطرٕ، یعنی تِمن منٛز پٔزۍ پٲٹھۍ اکھ سُہ جوش و خروش پٲدٕ کرنہٕ خٲطرٕ، تِہنٛدٮ۪ن درسن اندر سُہ وقار تہٕ اثر پٲدٕ کرنہٕ خٲطرٕ چھِ ییٚمہِ طرزٕکۍ پروگرام لٲزمی۔ یتھ اندر تِمن اصوٗلن ہٕنٛز، تِمن ضوابطن ہٕنٛز أکِس انسانس معرفت دِنہٕ یِوان چھِ۔ مقصد چھُ ییٚمہِ پیشکشُک کہِ یِم سٲنۍ تقاریر، یِم سٲنۍ زن خطبہ جمعہ چھِ، تِم گٔژھۍ الفاظن اندر بڑٕ آسان آسٕنۍ، اظہارس اندر بڑٕ سادگی آسٕنۍ، بڑٕ سادٕ، مگر معنی کہِ لحاظہٕ گوٚژھ تِمن اندر اکھ سمندر موجود آسُن، یُس زن تاثیر پٲدٕ کرِ ہے، یُس سمجھنس منٛز تمام لُکن ہٕنٛدِ خٲطرٕ بڑٕ آسان آسہِ ہے، یتھ اندر الفاظن ہٕنٛز پیچیدگی آسہِ ہے نہٕ کینٛہہ، یتھ اندر نغمہٕ سٲزی تہٕ راگ سٲزی آسہِ ہے نہٕ کینٛہہ، یتھ اندر تِم اصوٗل و ضوابط آسان، دینی اسلامٕکۍ تِم صاف و شفاف تعلیٖمات آسان، یِم اُمتس بیٚیہِ واپس پننِس دیٖنس سۭتۍ جوڑن۔ یِتھ کٔنۍ تہِ بہتریٖن پٲٹھۍ میٲنۍ بُزرگن وُنۍ بہٕ بیان فرموو۔ یِتھے کٔنۍ ییٚلہِ مقاصدو اندر ونو، مقاصدو اندر مقصد چھُ ییٚمہِ پروگرامُک کہِ یُس زن أسۍ دورِ جدیدس اندر وٕچھان چھِ، نَیہِ نَیہِ ٹیکنالوجیز، نٔے نٔے ساینس وجوٗدس اندر یِوان۔ تِم سارے ٹیکنالوجیز، تِم سٲری سکلز، یِتھ کٔنۍ تۄہہِ وٕنکیٚس معلوٗم چھُ کہِ پبلک سپیکنگ یُس زن چھُ، یہِ چھُ اکھ سکل اکھ ماننہٕ یِوان۔ پبلک سپیکنگ چھُ اکھ آرٹ اکھ ماننہٕ یِوان۔ یِم زن یِم نٔے نٔے علوم و فنون چھِ، یِم گژھِ أسۍ اسلام کہِ صداقتہٕ خٲطرٕ استعمال کرٕنۍ، تاکہ اسلامُک پیغام واتناونس اندر ہٮ۪کو أسۍ بہتریٖن حق ادائیگی کٔرِتھ، ییٚمہِ حق ادائیگی ہٕنٛدۍ ذمہٕ دار پروردگارن ٹھٔہرٲومٕتۍ چھِ۔ اگر نہٕ أسۍ یِمن چیٖزن استفادٕ چھِنہٕ ہٮ۪کان کٔرِتھ کِہیٖنۍ، تَمیُک مطلب گوٚو اسلام کٮ۪ن نظریاتن دفاع کرنس اندر چھِ أسۍ ناکام۔ اسلام کٮ۪ن تِمن تعلیٖماتن اندر دورِ جدیٖد کٮ۪ن مسائلن ہٕنٛدِس حل استنباط کڑنس اندر چھِ أسۍ ناکام۔ اَمے چھُ اَمہِ طرزٕ کٮ۪ن پروگرام ضروٗرت، یتھ اندر أسۍ پننٮ۪ن صلٲحیتن حساب ہٮ۪مو، اما أسۍ کتھ لیولہِ پٮ۪ٹھ چھِ ہٮ۪نتھ، أسۍ کِتھ کٔنۍ چھِ ہن، یہِ تہٕ أسۍ کٕمو لُکو اندر آسون، یِم دیٖنس خدمت کرنہٕ کِس ناوس پٮ۪ٹھ دیٖنس بِگاڑ پٲدٕ آسن کران۔ یہِ تہٕ أسۍ تِمو لُکو اندر آسون، یِم اتھ دوکھس اندر پیمٕتۍ آسن کہِ پٔترن آسن پٮ۪ٹھٕ سگ دِوان، مگر موٗلن آسنس تلہٕ کنۍ درٛٲتۍ لاگان۔ اَمِچ چھُ ضروٗرت کمہِ؟ اَمہِ طرزٕ کیو پروگرامو۔ ییٚلہِ أسۍ مقاصدو اندر وٕچھو، یِتھ کٔنۍ تۄہہِ سیرت طیبہس متعلق ذکر کرنہٕ آو کہِ سیرت طیبہ تِمو طریٖقو پرٕنۍ، ییٚمہِ طریٖقہٕ پرنہٕ خٲطرٕ آسن قرآن کریٖمن دعوت دِژمٕژ چھِ، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ اسوۃ حسنہ، تتہِ چھُنہٕ قصۃ جمیلہ کینٛہہ۔ تتہِ چھُنہٕ اَسہِ یہِ وننہٕ آمُت کہِ نبی اکرم صلی اللہ علیہ وسلم ہٕنٛدِس سیرت طیبہس اندر چھُ تُہنٛدِ خٲطرٕ بہتریٖن قصہٕ، بہتریٖن واقعہ، بہتریٖن کہانی، بلکہ تتہِ کُس چیٖز آو اَسہِ ذکر کرنہٕ؟ اسوۃ حسنہ، بہتریٖن نموٗنہٕ۔ نموٗنہٕ چھُ آسان کمہِ خٲطرٕ؟ تاکہ تمہِ پتہٕ یِیَن أتھۍ ساختس مطابق بیاکھ چیٖز تیار کرنہٕ۔ نموٗنہٕ چھُ اَمے پیشی یِوان کرنہٕ کمہِ خٲطرٕ؟ تاکہ اَمہِ کہِ خد و خالہٕ مطابق یِیَن اَمہِ پتہٕ یُس زن یِنہٕ وول چیٖز آسہِ، سُہ یی تَمی مطابق بناونہٕ۔ پیشکش کیو مقاصدو اندر ییٚلہِ أسۍ ونو، اجتماعی کیو پروگرام کیو مقاصدو اندر ییٚلہِ أسۍ ونو، دپو ملت اسلامیہ ہسن یِم زن موجودٕ حالات چھِ ہنتھ، تِمن موجودٕ حالاتن باضابطہ سام ہیٚنۍ اور تمہِ پتن ملت کہِ ترقی خٲطرٕ ہن، اسلام کہِ بہبودگی خٲطرٕ ہن، انسانیت کہِ علاج خٲطرٕ ہن، انسانیت کٮ۪ن پریشٲنین ہٕنٛدِس حل کرنہٕ خٲطرٕ ہنتھ سُے کردار ادا کرُن، یُس کردار سانیو بزرگو، سانیو اسلافو، امت کیو بہتریٖن لُکو اسہِ برونٛٹھ اسلام کِس ذٔریعن پیش کوٚرمُت چھُ ہنتھ۔ ییٚمہِ پروگرامُک مقصد چھُنہٕ عزیزو، ییٚلہِ نہٕ کانٛہہ یہِ سمجھِ کہِ شاید جمعیت چھِ اَمہِ طرزٕ کٮ۪ن پروگرامن ہٕنٛدۍ ذٔریعہٕ ذہن سٲزی ہٕنٛز یرغمٲلی یژھان۔ اَمہِ پتن پنُن کانٛہہ مخصوٗص نظریہ پننٮ۪ن تِمن داعین پٮ۪ٹھ مسلط کرُن اور تِہنٛز یۄس زن آزٲدی چھِ، سۄ نظریتی آزٲدی سلب کٔرِتھ تِمن نِش پنُن کانٛہہ نقطۂ نظر تِمن پٮ۪ٹھ مسلط کرُن۔ نہ، یہِ چھُنہٕ مقصد، بلکہ جمعیت چھِ ہن ہر معاملس اندر آزٲدی ہُنٛد احترام کران، انفرٲدی آزٲدی ہُنٛد احترام کران، مگر تتھ آزٲدی ہُنٛد یُس سُہ دایرٕ چھُ ہن، سُہ دایرٕ چھُ جمعیت کِس دایرس اندر اکوے، سُہ گوٚو کُس؟ علی منہج سلف صالح، ییٚمۍ منہجس اختیار کرنہٕ سۭتۍ سٲنۍ بزرگ اسلاف تتھ مقامس وٲتۍ، یتھ مقامس پروردگارن تِمن یہِ فرمو، رضی اللہ عنہم ورضوا عنہ۔ اور مقصد چھُ ہن ییٚمہِ تمام جماعت کہِ دعوتُک یُتُے کہِ یہِ اُمت گوٚژھ اکہِ اکہِ فرد سان تٔتھۍ خطابس حقدار بنٕنۍ، تِمنٕے تعریفن حقدار بنٕنۍ، یِمن تعریفن حقدار کٕم بنے؟ سٲنۍ اسلاف، سٲنۍ بزرگانِ دین، صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ یہِ چھُ تیٚلی مُمکِن ییٚلہِ سٲنِس وننہٕ کِس طریٖقس اندر تہِ ہن، ییٚلہِ سٲنِس کرنہٕ کِس طریٖقس اندر تہِ ہن تِمنٕے نقشِ قدمن ہٕنٛز پیروی کرنہٕ یِیَن، یِم نقشِ قدم سانہِ خٲطرٕ سانیو اسلافِ اُمتو ترٲوۍ۔ عزیزو، مقاصدِ پیشکشو اندر ییٚمہِ ساتہٕ أسۍ وٕچھو، مقصد چھُ ہن بہتریٖن تبلیغُک طریٖقہ کار ہیٚچھناوُن، یُس بہتریٖن تبلیغ اسہِ دینِ اسلامن ہیٚچھنو حکمت کِس صوٗرتس اندر۔ بہترین کتھِ ہٕنٛدِس صوٗرتس اندر۔ اگر کٲنٛسہِ ترکجار سان کتھ تہِ سمجھاوٕنۍ پیٚین، سۄ ترکجار سان کتھ سمجھاونُک طریٖقہٕ تہِ آو کِتھ کٔنۍ سمجھاونہٕ؟ وجادلهم بالتي هي أحسن۔ یہِ مجادلہ بالتی احسنُک طریٖقہٕ ہٮ۪تن۔ جزاک اللہ خیر۔ تِمو تمام منفی طریٖقو نِشنتن دوٗر گٔژھِتھ، یِمو منفی طریٖقو ہٕنٛدۍ ذٔریعہٕ أسۍ وٕچھان چھن کہِ مسجد ہُنٛد مقدس ممبر اور امیُک احترام چھُ پامال کرنہٕ یِوان، امہِ ممبر پٮ۪ٹھ سُہ کلام کرنہٕ سۭتۍ یتھ منٛز نہ چھُ اسلامُک خیر، نہ چھُ مسلمان ملتُک خیر، نہ چھُ انسٲنیتُک خیر۔ عزیزو، مقصد چھُ یِمن پروگرامن ہُنٛد کہِ یُس زن اسہِ منٛز ممبرس پٮ۪ٹھ کھڑا گژھن وول، خواہ خطیب چھا یا سٹیجس پٮ۪ٹھ کھڑا گژھن وول مقرر چھا ہنتن، أمِس اندرن سۄ صلٲحیت پٲدٕ کرنٕچن، یۄس صلٲحیت سامعیٖنن ہٕنٛدٮ۪ن دِلن مُتاثر ہیٚکہِ کٔرِتھ، تِہنٛدٮ۪ن دِلن اندر اکھ تحریٖک ہیٚکہِ بٔرِتھ، تِہنٛدٮ۪ن دِلن منٛز تتھ کلامس قبوٗل کرنُکن اکھ سُہ جذبہٕ ہیٚکہِ پٲدٕ کٔرِتھ، یُس کلام تِمن برونٛٹھ کنہِ ممبرس پٮ۪ٹھ دۄہراونہٕ یِوان چھُ۔ اور محورس منٛز ییٚلہِ مقاصدِ پیشکش أسۍ وٕچھون، یُس یہِ طریٖقہ کار مےٚ تۄہہِ عرض کوٚرن کہِ خطبہٕ کِتھ کٲٹھۍ کرہون تیار، درس کِتھ کٲٹھۍ کرہون تیار، یُتھ نہٕ خطبس تہٕ درسس پانہٕ ؤنۍ أسۍ خلط ملط کرون۔ یِم ضروٗرات درسس اندر چھن، تِم ژانو خطبس منٛز، یِم ضروٗرات خطبس اندر چھن، تِم ژانو کتن درسس اندرن، اور امہِ سۭتۍ بناوو أسۍ سسس تہٕ رسس کُنی گیڑن، اور ییٚمہِ ساتہٕ سسس تہٕ رسس کُنی گیڑ گژھِ، تۄہہِ چھُ معلوٗم آسان، تتھ کھِچڑی چھُنہٕ پتہٕ تمہِ پتہٕ کانٛہہ وقار باقٕے روزان کِہیٖنۍ۔ مےٚ چھُ اُمید انشاءاللہ الرحمن یِمن بہتریٖن مقاصدن ہٕنٛدِ خٲطرٕ، یِم بہتریٖن مقاصد مےٚ تۄہہِ برونٛٹھ کَنہِ ذِکِر کٔرِن، تُہنٛز یہِ نظر، تُہنٛد ذہن، یہِ تہِ آسن تُہنٛد دِل، یہِ تہِ آسہِ کُشادٕ گوٚمُت۔ اما تیٚلہِ کیٛاہ کیٛاہ چیٖز چھِ تِم یِم زن اَسہِ اتھ مُتعلق ضروٗری زانٕنۍ پزن؟ مےٚ کوٚر عزیزو عرض تۄہہِ، دوٚیِم محور یُس أسۍ مُقرر کرون، سُہ چھُ کُسن؟ کلامٕچن اہمیتن۔ کلام ییٚلہِ أسۍ تُلان چھِن، بالخصوٗص ییٚلہِ تقریٖر کِس صوٗرتس اندر آسن، خطبہٕ کِس صوٗرتس اندر آسن، پیغام واتناونہٕ کِس صوٗرتس اندر آسن، یہِ چھُ اِنسٲنی معاشرن اندر ساروی ہٕنٛدِ کھۄتہٕ زیادٕ طاقتور تہٕ با اثر ذٔریعو اندر اکھ ذٔریعہٕ ماننہٕ یِوان۔ بلکہِ امیُک اہتمام کلامٕچ یہِ وُکت مدِ نظر تھٲوِتھ دیٖنِ اسلامن تہِ کوٚر اتھ پٮ۪ٹھ واریاہ زیادٕ توجہن اور بہتریٖن کلامُک اثر مدِ نظر تھٲوِتھ دیٖنِ اسلامن کوٚر بہتریٖن کلامس حوصلہٕ افزٲیی خٲطرٕ شریعت اسلامیس اندر مسلمانن ہُنٛد ہفتہٕ وار اجتماع فرض۔ یتھ ہفتہٕ وار اجتماعس اندر بہتریٖن کلام دۄہراونہٕ یِیہِ، بہتریٖن کلام دۄہراونہٕ یِیہِ۔ کیازِ کلام یہِ چھُ ذہنن روشن کران، یہِ چھُ روحن پاک کران، یہِ چھُ نفسن اندر عروج پٲدٕ کران۔ اور اکھ ہُنرمند مبلغ ییٚلہِ أسۍ وٕچھون، یہِ چھُ نہ صرف شریعت کٮ۪ن تعلیٖماتنٕے ہوت پھہلاونُک اکھ ذٔریعہٕ آسان، بلکہِ اکھ ہُنرمند مبلغ ییٚلہِ أسۍ تُلہون، یہِ چھُ مُسلمانن ہٕنٛدِس عقیٖدس مضبوٗط کرنُک اکھ ذٔریعہٕ۔ یہِ چھُ معاشرس اندر اچھٲیی یاد پاونُک اکھ ذٔریعہٕ۔ اکھ ہُنرمند مبلغ ییٚلہِ أسۍ تُلہون، یہِ چھُ معاشرس اندر بُرٲیین خلاف سُہ جنگ کرن وول مُجاہد تہٕ کمانڈر، یُس پرٛٮ۪تھ ساتہٕ تِمن بُرٲیین خلاف اعلانِ جنگ کران آسان چھُ۔ تمام دورِ جدیدٕ کٮ۪ن ذرایع ابلاغ تھٲیِو اکہِ طرفہٕ۔ یِمن ذرایع ابلاغن اندر تُہۍ وٕچھان چھِون، تِم زرق و برق طریٖقہ کار، یِمو طریٖقہ کارو سون واریاہ توجہ تہٕ وقت اسہِ نِش چھیٖنِتھ نیوٗن۔ تِمو تمام طریٖقہ کارو باوجوٗد تہِ ییٚلہِ أسۍ وٕنکیٚس تہِ تُلون، ممبرس پٮ۪ٹھ کھڑا گژھن وول سون مبلغ، ممبرس پٮ۪ٹھ کھڑا گژھن وول سون مقرر ییٚلہِ أسۍ وٕچھان چھِنہٕ، مُسلِم سماجس اندر چھُ وٕنکیٚس تہِ أمِس مبلغ سُنٛد اثر موٗجوٗد۔ پتہٕ خواہ یہِ اثر اگرچہِ سورُے مثبت اثر چھُنہٕ کینٛہہ، امہِ کہِ ذٔریعہٕ چھُ کینٛہہ منفی اثر تہِ، مگر اثر موٗجوٗد آسنس چھُنہٕ کٲنٛسہِ انکار کینٛہہ۔ دپو، کلام چھُ از تہِ پنُن کُس چیٖز؟ تاثیر برقرار تھٲوِتھ۔ بالخصوص اگر مقرر کٕمو لُکو اندر آسن، ییٚمِس زن مہارت چھِ حٲصِل کتھ اندر، کلام کرنس اندر، ییٚمِس زن فنِ کلامٕکٮ۪ن اصوٗل ضوابط معلوٗم چھِ، تیٚلہِ چھُنہٕ أمۍ سٕنٛدِس اثرس وننُے۔ تیٚلہِ چھُ پرٛٮ۪تھ ساتہٕ مؤثر۔ اَمے چھِ أسۍ وٕچھان کہِ ییٚمہِ ساتہٕ تقریر تُلو یا خطابت تُلو، یہِ تقریر و خطابت ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ نتن، دعوت و تبلیغ کیو ساروی ہٕنٛدۍ کھۄتہٕ تیز تہٕ اہم تریٖن، بلکہِ مضبوٗط تریٖن ذرایعو اندر یُس زن چھُ ساروی کھۄتہٕ بوٚڑ ذٔریعہٕ چھُ کُس؟ سُہ چھُ یِہوٚے کلام، ییٚمیُک اثر ساروی کھۄتہٕ زیادٕ آسان چھُ۔ بلکہِ اگر یہِ لفظ ونو، دپو کیٛاہ، اکہِ خطیبانہٕ کلامہٕ بغٲر تہِ چھا دِل نرمان؟ یہِ چھُ خطیبانہٕ کلام یُس دِلن نرمہٕ خٲطرٕ مجبوٗر کران چھُ۔ نہ صرف دِلن نرماوان، اکہِ خطیبانہٕ کلامہٕ بغٲر تہِ چھا نفسن اندر اصلاح کھڑا گژھان؟ یہِ چھُ خطیب آسان یُس نفسن کیٛاہ چھُ اصلاح خٲطرٕ تِمن منٛز تحریک پٲدٕ کران، معاشرس سُدھرنٕچ دعوت دِوان، معاشرس منٛز سُدھرنُک احساس پٲدٕ کران۔ کیازِ آسہِ نہٕ یہِ چیٖز؟ کیازِ پروردگارن ووٚن کلامس کیٛاہ؟ ومن احسن قولا ممن دعا الی اللہ۔ امہِ کھۄتہٕ بہتریٖن کلام چھُنہٕ کٕہٕنۍ۔ کُس کلام؟ کمہِ کلام کھۄتہٕ؟ ممن دعا الی اللہ وعمل صالحا۔ یِم پروردگارس کُن ناد دیُت۔ قدیٖم تُلِو تُہۍ، جدیٖد تُلِو تُہۍ، یِم تہِ علماء کٔرۍ تُلِوَن، تِمن علماہن نزدیٖک ییٚمہِ ساتہٕ تُہۍ وٕچھِو یہِ فن، تِمو دیُت اتھ پٮ۪ٹھ خصوٗصی توجہ۔ بلکہِ کلام سمجھووُکھ، امِچ اہمیت سمجھٲوٕکھ۔ اور کیازِ سمجھاین نہٕ؟ اسلامُک ساروی کھۄتہٕ بوٚڑ بار معجزٕ کیٛاہ چھُ؟ یا چھُ قرآنِ کریٖم یُس تلاوت کرنہٕ یِوان چھُ، یا چھُ بیان یُس لُکن بوزناونہٕ یِوان چھُ۔ قرآنِ کریٖم کھوٗلِو۔ اولم یکفیہم انا انزلنا علیک الکتاب۔ کیٛاہ اِہِنٛدِ خٲطرٕ چھُنہ کافی یُتُے ہوت کہِ اَسہِ کٔر تۄہہِ پٮ۪ٹھ کۄس کِتاب نازِل؟ یتلی علیہم، یۄس یِمن پٮ۪ٹھ پرنہٕ یِوان چھَنہٕ۔ کِتابٕے ہوت کٔر نہٕ نازِل کینٛہہ، بلکہِ یۄس یِمن پٮ۪ٹھ کیٛاہ چھِ یِوان؟ یُس پرنہٕ یِوان چھُ۔ اَمہِ کوٚر مےٚ عرض، مےٚ دوٚپ، یا چھُ قرآن یُس پرنہٕ یِوان چھُ، یا چھُ بیان یُس زن کیٛاہ، یُس زن بولنہٕ یِوان چھُ۔ کلام۔ أمِس چھُ، ییٚمِس شخصس کلامس پٮ۪ٹھ مہارت آسہِ، دپو، یُس شخص کلامُک شاہ سوار آسہِ، ییٚمِس کلام چہِ سوارِ ہٕنٛزِ لاکمہِ پٮ۪ٹھ نتھن کنٹرول حٲصِل آسن، تٔمِس چھُ تبدیلی تہٕ اثر پٲدٕ کرنُک ساروی ہٕنٛدِ کھۄتہٕ بوٚڑ ہتھیار پننِس اتھس منٛز موٗجوٗد۔ کلام چھُ ہمیشہِ انسان ترقی ہٕنٛدِ ضمانتُک۔ کلام چھُ ہمیشہِ انسٲنی ترقی ہٕنٛدِ ضمانتُک گواہ روٗدمُت۔ چاہے زمانہٕ کوٗتاہ تہِ بدلیو، کٕم لُکھ آیہِ، کٕم لُکھ درٛایَن، حالات کِتھ تہِ ٲسۍ تن، یِہوٚے چیٖز چھُ تاریخ گوٲہی سان پیش کران کہِ اگر کلام احتیاط سان پیش کرنہٕ یِیَن، مؤثر انداز یی استعمال کرنہٕ، زٔمیٖنَس پٮ۪ٹھ چھُنہٕ اَمہِ کھۄتہٕ زیادٕ کٕہٕنۍ تہِ طاقتور ہتھیارٕے۔ اَمہِ کھۄتہٕ چھُنہٕ کٕہٕنۍ طاقتور ہتھیارٕے۔ بلکہِ اگر غور سان وٕچھو، انسانس چھُ یہِ وٕچھِتھ تعجب گژھان۔ تاریخ تُلِو تُہۍ، تاریخٕچ آباد کٲری وٕچھِو یا تاریخس منٛز بربٲدی وٕچھِو تُہۍ، تاریخس منٛز قومن ہُنٛد عروج وٕچھِو تُہۍ یا تاریخس منٛز قومن ہُنٛد زوال وٕچھِو تُہۍ، اگر تُہۍ غور سان نظر ترٲیِو، تتھ چھُ پٔتۍ کِنۍ وجہ کُس چیٖز؟ صرف اکھ کلام۔ اگر آسمٲنی کتابہٕ تُلو، تِم کیٛاہ؟ کلام۔ اگر انبیاء و رسول علیہم الصلوۃ والسلام ہٕنٛز دعوت تُلو، تِم کیٛاہ؟ مصنفین ہٕنٛز تخلیقات، تِم سارے تصنیفات، تِم کیٛاہ؟ ہوشیار چھا؟ اگر قائدینن ہٕنٛز، ائمہن ہٕنٛز، خطباہن ہٕنٛدِ یِم تقاریر تُلو، سُہ کیٛاہ چھُ یس؟ کلامن۔ داعین ہُنٛد وعظ تُلو، سُہ کُس چھُ یس؟ کلامن۔ مصلحینن ہُنٛد، معلمینن ہُنٛد، یُس زن تِہُنٛد لیکچر آسان، درس آسان، سُہ کُس چھُ یس؟ سورُے کینٛہہ کلامن۔ ادباہن ہُنٛد، شاعرن ہُنٛد، سورُے کلام۔ کلمہ حق کلام۔ فلاح تہٕ بہبودگی ہُنٛد ناد، حی علی الصلاۃ، حی علی الفلاح۔ یہِ کُس چھُ؟ کلام۔ بلکہ مےٚ کوٚر عرض تۄہہِ، تاریخس منٛز چاہے آباد کٲری ونوا ٲسِن یا بربٲدی ونوا، اگر جنگُک ابتدا وٕچھون، سُہ کمہِ سۭتۍ گژھان؟ کلامہٕ سۭتۍ۔ اگر صلحُک ابتدا گژھان، سُہ کمہِ سۭتۍ گژھان؟ سُہ تہِ گژھان کلامہٕ سۭتۍ۔ مےٚ چھُنہٕ تۄہہِ برونٛٹھ کَنہِ کانٛہہ فصاحت تہٕ بلاغت ہیٚچھناوٕنۍ کینٛہہ۔ مےٚ چھُ تۄہہِ یہِ چیٖز تُہنٛدٮ۪ن ذہنن اندر ترٛاونٕچ کوٗشِش کہِ یُس کلام کرنہٕ خٲطرٕ اکھ شخص کھڑا گژھان چھُ، أمِس شخصس گژھِ گۄڈٕنیتھ پتہ آسٕنۍ ییٚتٮ۪ن کہِ اما یہِ کلام یہِ کوٗتاہ بوٚڑ تاثیٖر چھُ تھاوان۔ امہِ کلامہٕ سۭتۍ کٕم کٕم چیٖز چھِ مُمکِن سپدان اتھ۔ انبیاء علیہم الصلوۃ والسلام یِم قومن اندر ساروٕے کھۄتہٕ فصیح و بلیغ چھِ آسان اتھ، تِہنٛدیو دُعاہو اندر اوس کیٛاہ آسان؟ واحلل عقدۃ من لسانی۔ وۄنۍ آسہِ حکمت سمجھ آمٕژ کیٛاہ چھُس دُعا، واحلل عقدۃ من لسانی۔ کلام اسہِ سارنٕے چھُ معلوم صدقہ جاریہ۔ کیازِ نبی رحمت صلی اللہ علیہ وسلم آو تہٕ فرموو، یُس کٲنٛسہِ خیرس کُن ناد دی، تٔمِس چھُنہٕ نادکُے ہوت اجر پاتھان کینٛہہ، بلکہِ نادس پٮ۪ٹھ عمل کرن والٮ۪ن مطابق تہِ اجر پاتھان۔ تِتھے کٔنۍ یِتھ کٔنۍ کانٛہہ اگر شرس کُن ناد دی، تٔمِس چھُنہٕ شرس کُن ناد دِنکُے ہوتن سزا پاتھان کینٛہہ، بلکہِ تتھ پٮ۪ٹھ عمل کرن والٮ۪ن ہٕنٛدۍ سزا مطابق تہِ سزا پاتھان۔ کیازِ کلام یہِ چھُنہٕ ختم گژھان کینٛہہ، کلام امیُک تاثیٖر چھُنہٕ ختم گژھان کینٛہہ۔ آز یِم أسۍ کتھٕ دۄہراوان چھِ ہنتھ، تِم لُکھ ییٚلہِ تُلہوکن، کر تانۍ گٔمٕتۍ، صدیاں گزر گئی، مگر بات ابھی بھی موجود ہے، بات کا اثر ابھی بھی موجود ہے۔ اَمے چھُ خطیب، مقرر، واعظ، مدرس، یہِ چھےٚ بٔڑ بارٕ ذمہٕ دٲری اکھ۔ اتھ ذمہٕ دٲری خٲطرٕ چھُ لٲزمی أکِس انسانس اندر گژھن تِم صلٲحیت آسنہِ، یِم صلٲحیت امہِ کِس منصبس سۭتۍ انصاف کرنس اندر مددگار بنن۔ بلکہِ ونو دوٚیمٮ۪ن لفظن اندر، اتھ منصبس سۭتۍ انصاف کرُن یُس زن چھُ، سُہ چھُ اکھ واریاہ بوٚڑ بارٕ مُشکل تریٖن کٲم۔ البتہ أکِس انسانس نِش چھُ صرف کُتُے ہوتن، یہِ ہیٚکہِ امہِ خٲطرٕ محنت کٔرِتھ، امہِ خٲطرٕ پنُن پان تِمو صبر آزما مراحلو کِنۍ گُزٲرِتھ، تاکہِ أمِس اندر گٔژھ سۄ مطلوب صلٲحیت یِنہِ، یۄس مطلوب صلٲحیتن کلامس سۭتۍ منسلک چھِ۔ کیازِ ییٚلہِ کلام پننِس درست پیرہس اندر کرنہٕ یِوان چھُ، امیُک اثر چھُ واریاہ زیادٕ۔ تمے چھُ تُہۍ وٕچھان قرآن کریٖمن کِتھ کٔنۍ دِژ مثال، ألم تر كيف ضرب الله مثلا كلمة طيبة كشجرة طيبة أصلها ثابت وفرعها في السماء تؤتي أكلها كل حين بإذن ربها ويضرب الله الأمثال للناس لعلهم يتذكرون۔ یہِ چھِ کلامٕچ مثال۔ أصلها ثابت وفرعها في السماء۔ ییٚلہِ کلام آسہِ، امِچ مثال آیہِ کتھ أکِس مضبوٗط کُلِس سۭتۍ دِنہٕ، ییٚمِکۍ موٗل پۄختہٕ آسان چھِ، لجہِ چھِ آسان آسمانس سۭتۍ کتھ کران۔ تۄہہِ سارنٕے چھُ معلوٗم، اگر کُل پۄختہٕ آسہِ، یعنی موٗل آسن تمِکٮ۪ن کیٛاہ ہن؟ مضبوٗط آسن، موٗل آسن تمِکٮ۪ن صحت مندن، اتھ کُلِس اندر چھِ آسان اتھن پتہٕ کُنہِ تہِ غیر موافقن ہوہٕچن تھپیڑ ژالنُک اتھن طاقت۔ اتھ برعکس اگر کیٛاہ، أتھۍ کُلسٕے مُلن کانٛہہ چیٖز پھیرٕ فرق آسہِ، اتھ نیٚبٕرۍ کِنۍ کوٗتاہ تہِ سبزار ٲسۍتن، غٲر موافق ہوہُک اکھ معموٗلی جھونکہٕ تہِ چھُ اتھ آسان گردن جُکاونہٕ خٲطرٕ کٲفی، سجدٕ کرناونہٕ خٲطرٕ کٲفی۔ امِچ چھِ ضروٗرت أسۍ سمجھو کلامٕچ اہمیت، أسۍ وٕچھو تاریخ، یِم ٲسۍ نہٕ عربٕے ہوت کینٛہہ، عجمن اندر تہِ چھُ یہِ چیٖز لبنہٕ یِوان۔ قوم اوس پننہِ خٲطرٕ کلام کرن وول سُہ شخص منتخب کران، یُس قومس ترجمٲنی کرِ ہے۔ یِہوٚے رسم و رواج چھُ از تہِ موجود۔ یِہوٚے رسم و رواج چھُ از تہِ موجود۔ قومن ہٕنٛدۍ ترجمٲنی خٲطرٕ چھِ کٕم لُکھ مقرر کرنہٕ یِوان؟ مُلکی ترجمٲنی خٲطرٕ چھِ کٕم لُکھ مقرر کرنہٕ یِوان؟ یِمن اندر بہتریٖن کلام کرنٕچن کیٛاہ آسن؟ صلٲحیت موجود آسن۔ یِم جھگڑن نپٹاونس منٛز کردار پٲدٕ کرن، یِم صلح کرناونس منٛز کردار پٲدٕ کران، یِم ناراضگی مٹاونس منٛز کردار پٲدٕ کران۔ تِمن اندر کۄس صلٲحیت؟ یِہوٚے کلام۔ أتھۍ کلامس تو اسلامن یوٗتاہ احتیاط۔ مسلمانن ہٕنٛدِ خٲطرٕ کوٚرُن اتھ کلامس بوزنُک اہتمام، ہفتہٕ وار کوٚرُن یِہُنٛد اجتماع فرض۔ سُہ تہِ نہٕ کینٛہہ کہِ یِتھ کٲٹھۍ تہِ تِتھ کٲٹھۍ پننہِ مرضی ین، ییٚمہِ ساتہٕ تہٕ تَمہِ ساتہٕ نہ۔ ییٚلہِ کلام کرنہٕ خٲطرٕ کلام کرن وول کھڑا گژھن، یِم باقٕے پنٕنۍ مصروفیات تھاون وٲلۍ لُکھ آسن، تِم کرن کیٛاہ؟ تِم کرن سارنٕے مصروفیاتن یکسو ترک، امہِ پتہٕ یِن تہٕ بوزن۔ امہِ پتہٕ یِن تہٕ بوزن، پنُن روح تہٕ جسم ہٮ۪تھ۔ ییٚلہِ یِن، صاف و شفاف یِن۔ ییٚلہِ یِن، تمام تِمو مشغولیاتو نِش پنُن پان آزاد کٔرِتھ یِن۔ ییٚلہِ یِن، بوزنس اندر یِم تہِ رُکاوٹہٕ آسن، تِمن دوٗر کٔرِتھ یِن۔ ییٚلہِ یِن، یِنس درمیان تہِ ہن، یِتھ تہِ ہن، یِم بوزنس منٛز رُکاوٹہٕ کھڑا گژھن، تِمن نِش پنُن پان بچٲیِتھ یِن۔ اَمے چھُو تُہۍ جمعہ کِس خطبس اندر وٕچھان، اگر پننِس بٲیِس تہِ ونو کُس چیٖز، ژھۄپہٕ کر، انسانن مۄکلو سورُے مقصد، ییٚلہِ فقد لغا۔ یہِ چھُ سورُے کلام۔ یہِ کلامٕچ اہمیت، مےٚ چھُ پتہ یِم چیٖز چھِنہٕ تۄہہِ اتھ منٛز لیکھِتھ کینٛہہ، البتہ امِکۍ اہم نکات یِم تۄہہِ امہِ سۭتۍ یاد روٗدِن، یِم تۄہہِ امِکۍ کیٛاہ ہن؟ اہم نکات یِم امِکۍ تۄہہِ کیٛاہ ہن یاد روٗدِن۔ تِمن اہم نکاتن منٛز نِمو أسۍ ضروٗر نظر، مگر یہِ چھُ یاد تھاوُن، یہِ چھُ خطیب، کلام کرن وول مقرر، درس دِنہٕ وول دارس، لیکچر کرن وول لیکچرار، اسلام کی ترجمٲنی خٲطرٕ کھڑا گژھن وول مبلغ، یُس ہمیشہٕ عظیٖم اوس، عظیٖم، ییٚمِس اسلامن اکھ مقام اکھ دیُتن، یُس از تہِ دینِ اسلامُکن بہتریٖن ترجمان ماننہٕ یِوان چھُ تمام لُکن نِش۔ اگر اکہِ لٹہِ تجربہٕ کٲنٛسہِ کرُن آسہِ، نیٚبرٕ کنہِ اگر پونٛسہٕ تہِ بٲگراوو، پتہٕ گژھو نیٚبرٕ کنہِ کھڑا، دپہوکھ، 5 منٹن روٗزتو میٲنۍ کتھ بوٗزِو۔ یِم أمِس أنٛدرٕ کنہِ کلہٕ جُکٲیِتھ بوزان چھِ ہنتھ، شایدٕے گژھِ تِمو منٛز نیٚبرٕ کنہِ کانٛہہ کھڑا أمۍ سٕنٛز کتھ پونٛسہٕ دِتھ تہِ بوزنہٕ خٲطرٕ۔ اتھ برعکس اورے یِوان، پونٛسہٕ دِوان، کلہٕ جُکاوان، کتھ نہٕ کران، خاموشی انتھ۔ یہِ کُس چیٖز چھُ؟ یہِ چھُ اسلامن أمِس خطیبس وقار تھوٚومُت، اتھ ممبرس وقار تھوٚومُت۔ امے گژھِ أمِس اندر آسٕنۍ یژن تِم صلٲحیت۔ أمِس اندر گژھِ پٔزۍ پٲٹھۍ معاشرٕ چٮ۪ن ضروٗراتن متعلق غور خوض آسُن، معاشرٕ چٮ۪ن پریشٲنین متعلق غور خوض آسُن۔ أمِس اندر گژھِ صلٲحیت آسٕنۍ، یہِ گژھِ عقلن ہٮ۪کُن پننِس پانس کُنتھ پھِرِتھ، یہِ گژھِ روحن ہٮ۪کُن پننِس پانس کُن کھیٖنچِتھ، یہِ گژھِ اکہِ تمہِ مقناطیسٕکۍ پٲٹھۍ آسُن یتھ اندر جاذبیت آسہِ، یُس کشش تھاوان آسہِ، یُس نہٕ پانس نِش دوٗر آسہِ دِوان ژلنہٕ کِہیٖنۍ۔ تمہِ چھُ أمِس حوصلہٕ بُلند، أمِس گژھِ بُلند حوصلہٕ آسُن اتھ، أمِس گژھن مضبوٗط اِرادٕ آسٕنۍ اتھ، أمِس گژھن مضبوٗط اِرادٕ آسٕنۍ اتھ۔ یہِ گژھِ آسُن لُکن پننِس رۄبس سۭتۍ جوڑ دِنہٕ والیو اندر، نہ کہِ تِمن پننِس رۄبس نِش دوٗر کرن والیو اندر۔ یہِ گژھِ مظلوٗمن ہٕنٛدۍ دِفاع کرن والیو اندر آسُن اتھ۔ یہِ گژھِ آسُن حقُک علم بردار۔ أمِس اندر گژھِ آسٕنۍ نیکی ہُنٛد انتن جذبہٕ، أمِس اندر گژھِ آسٕنۍ نیکی ہٕنٛز ماے۔ یہِ گژھِ لُکن منٛز نیکی ہٕنٛز ماے برُن۔ یہِ گژھِ لُکن منٛز کیٛاہ ہن؟ بدی ہٕنٛز نفرت برُن اتھ۔ نیکی ہٕنٛز ماے، بدی ہٕنٛز نفرت پٲدٕ کرُن اتھ۔ یِہوٚے چھِ خطابت۔ یِہوٚے چھِ خطابت۔ یِہوٚے چھُ اسلام کہِ تقریٖرُک تہٕ کلامُک مقصد۔ کلام کِس اہمیتس منٛز۔ تقاضہٕ بنان واریاہ کینٛہہ زیادٕ ذکر کرنُک، مگر یُس چیٖز أسۍ آز لبان چھِ اکثر و بیشتر، سُہ چھُ اتھ اندر عدم توازن، کہِ أسۍ چھِ وٕچھان کلامس ییٚمہِ مہارتہٕ سان ادا کرنٕچ ذمہٕ دٲری اسلامن تھٲومٕژ ٲس، تتھ مہارتس اندر چھِ کمی لبنہٕ یِوان۔ تِمن اصوٗل و ضوابطن سۭتۍ چھِ پامٲلی لبنہٕ یِوان۔ کلام کرنہٕ کٮ۪ن تِمن طور طریٖقن ہٕنٛز چھُ اَسہِ فراموشی نظرِ گژھان، یِم طور طریٖقہٕ دیٖنِ اسلامن أکِس خطیٖبس، یِم دیٖنِ اسلامن اسہِ بحیثیت خطیٖب ہیٚچھناوی اسلافِ اُمتن ہٕنٛدِ سیٖرتس اندر۔ أمِس چھُ تۄہہِ آز تِم خطیٖب نظرِ گژھان۔ یُس اورٕ آو، أمۍ تُج کِتاب، یہِ چھُ سامعیٖنن کیٛاہ لاگان بوزناوُن۔ یوٚتامَتھ یہِ کِتاب ختم گژھِ، اوٚتامَتھ چھُنہٕ أمۍ سُنٛد خطبہٕ ختم گژھن وول۔ آز چھِ تِم خطیٖب تۄہہِ نظرِ گژھان، یہِ کھوٚت، أمۍ تُل کاغذ برونٛٹھ کَنٮ۪تھ، پوٗرٕ خطبس اندر چھُنہٕ سامعیٖنن أمۍ سُنٛد بُتھ أتھۍ یِوان۔ اما اَسہِ برونٛٹھ کَنہِ وَنن وول، یہِ کُس چھُ وَنان اَتھ؟ کُنہِ ساتہٕ چھِ تِم خطیٖب گژھان اَتٮ۪ن، یِمن خطیٖبن ہٕنٛدِس تھرِ تلن ممبر تہِ پتہٕ کیٛاہ گژھان، نژان آسان چھُ اَنتھ۔ کیٛاہ چھِ تِم خطیٖب تہِ کھسان اَتٮ۪ن، یِم تۄہہِ خطیٖب کم، تماشہِ بیٖن تہٕ نوٹنکی لُکھ زیادٕ ہیٚکِو ؤنِتھ تِمن۔ یِہُنٛد مقصد لُکن اندر خیرُک جذبہٕ پٲدٕ کرُن چھُ کم باسان اَتٮ۪ن، بنسبت لُکن کُس چیٖزن، تِمن تِہنٛدِس وقتس کانٛہہ سُہ مزاحیہ پروگرام پیش کرُن اَتٮ۪ن، ییٚمہِ سۭتۍ تِم تٔمۍ سٕنٛدٮ۪ن واہ واہ گژھِ کرٕنۍ اَتٮ۪ن۔ اتھ چھُنہٕ شکن، واریاہ خطیٖب تِم، یِمن اندر علمی صلٲحیت، دلائلن ہٕنٛز قوت موجود، مگر الفاظن ہٕنٛز سرد مہری تمہِ طرزٕچ، جذباتن ہٕنٛز ناوابستگی تمہِ طرزٕ ہن، کلام کرنہٕ کٮ۪ن اسلوبن ہٕنٛز ناپائیدٲری تمہِ طرزٕ ہن۔ أمۍ سُنٛد بسم اللہ چھُ آسان کرنَے، سامعیٖنن چھُ آسان کیٛاہ کوٚرمُت؟ ہُہ چھُ وآخر دعوانا أن الحمد لله رب العالمين، یہِ چھُ کران راحت۔ اَمِچ چھُ أسی ضروٗرت۔ اصوٗل و ضوابط یِم ہیٚکن نہٕ توٚتام أکِس اِنسانس درست ؤسِتھ کِہیٖنۍ، یوٚتامَتھ نہٕ زٕ چیٖز آسن، یِمن پٮ۪ٹھ أسۍ زیادٕ پہمتھ کلام پتہٕ کرو انشاءاللہ۔ گۄڈٕنیُک، اصوٗل و ضوابطن ہُنٛد نظریٲتی علم، عملی علم نہٕ کینٛہہ۔ یہ باتیں آپ کے پاس لکھی ہوئی بھی ہوں گی اس میں۔ اصوٗل و ضوابطن ہُنٛد کُس چیٖز؟ نظریٲتی علم۔ نظریٲتی علم چھُ ونان کتھ چیٖزس؟ مےٚ حظ چھُ گژھُن فلٲنۍ جایہِ، مےٚ چھِ وتھ پتہ، وتھ چھِ یپٲرۍ گژھان۔ مےٚ چھَنہٕ کیٛاہ ہن انٮ۪ن ہٕنٛدۍ پٲٹھۍ وتھ ژٲرۍ ژٲرۍ گژھنٕچ ضروٗرت کینٛہہ، مےٚ چھِ پتہ واضح طور پٲٹھۍ۔ نہ حظ، اگر کُن ژور وتہٕ گژھان چھِ، ژورو منٛز چھِ ساروی کھۄتہٕ بہتریٖن وتھ یہِ، ژھوٚٹ وتھ چھِ یہِ ہن، آسان وتھ چھِ یہِ ہن، مےٚ چھِ یِمن سارنٕے وتن ہٕنٛز پتہ۔ گوٚو، یہِ گوٚو نظریٲتی علم۔ یوٚتام نہٕ خطابت کٮ۪ن اصوٗلن ہٕنٛز کیٛاہ ہن نظریٲتی علم آسن۔ امہِ پتہٕ دوٚیِم، یوٚتامَتھ نہٕ تِمن اصوٗل و ضوابطن ہٕنٛز عملی مشق آسہِ۔ کُس چیٖز آسہِ؟ انشاءاللہ الرحمن عملی مشق، بہٕ سمجھاو تۄہہِ وُنہِ یہِ عملی مشق کیٛاہ گٔے۔ تَمہِ چھِ تُہنٛدِ خٲطرٕ مختصر مےٚ کلام کِس اہمیتس اندر کینٛہہ نُقطہٕ ذِکِر کٔرمٕتۍ۔ اگر تُہۍ اہم نُکات وٕچھِوُن، اَسہِ کٔر خطابتس منٛز لفظٕچ اہمیت ذِکِر، کہِ روحس بدلنس اندر، معاشرس بدلنس اندر چھُ لفظ واریاہ اہم کردار ادا کران۔ مےٚ چھُ اہم نُکاتو اندر تۄہہِ ذِکِر کوٚرمُت مقرر سُنٛد کردارن، کیازِ مقرر تہٕ خطیٖبٕے چھُ آسان یُس ذہنن تبدیل کران چھُ، دِلن چھُ کیٛاہ ہنتن روشن کران ہتن، یُس معاشرس اندر صحیح اقدار پھیلاونس اندرن تہٕ بُرٲیین خلاف جنگ کرنس اندرن کُسن سپاہی سالار آسان چھُ ہنتن۔ اہم نُکاتو اندر چھُ تۄہہِ برونٛٹھ کَنہِ ذِکِرن مُبلِغیٖنن ہٕنٛدِ خٲطرٕ چیلنج، کیازِ تِم مُبلِغیٖن یِمن منٛز بُنیٲدی مہارتن ہٕنٛز کمی لبنہٕ یِوان چھَن، یوٚتامَتھ نہٕ تِمن پننٮ۪ن کٔمِیَن ہُنٛد تِمن ادراک گژھن اور یوٚتامَتھ نہٕ تِمن کٔمِیَن تِم دوٗر کرن، توٚتام چھِ تِہنٛدۍ تقریٖر محض رِوایتی تقریٖرن، یِم زن نہٕ سُہ مطلوب اثر زانٛہہ پٲدٕ ہیٚکن کٔرِتھ کینٛہہ، یُس مطلوب اثر کٔمِس أکِس مُقرر سٕنٛدِس تقریٖرس اندر موجود آسُن گژھِ۔ اہم نُکاتو اندر چھُ امہِ خٲطرٕ ذِکِر کٔرِتھ کہِ ترقی تہٕ تربیتٕچ چھِ ضروٗرت، یعنی مُبلِغیٖنن، مُقرریٖنن ہٕنٛدِ خٲطرٕ چھُ لازمی، تِمن گژھن اصوٗل و ضوابطن ہُنٛد کیٛاہ ہنتن نظریٲتی تہِ تہٕ عملی علم تہِ آسُن اتھن۔ نظریٲتی علم، عملی مشق گژھِ تِمن آسٕنۍ اتھن۔ اور امہِ پتن چھُ اہم تریٖن چیٖز، سُہ گوٚو یہِ تقریٖر ووٚن اَسہِ واریاہ لٹہِ، تقریٖر ونو کتھ۔ تو میں نے آپ کے لیے تعریف اس کے اندر لکھ دی ہے کہ سامعیٖنن سۭتۍ کتھ باتھ کرنُک سُہ فن، سامعیٖنن سۭتۍ کتھ باتھ کرنُک سُہ فن۔ کُس فن؟ بہٕ سمجھاو تۄہہِ انشاءاللہ الرحمن وُنہِ امہِ پتہٕ درسس تہٕ اتھ خطبس درمیان فرق کرنس درمیان امہِ تعریٖف ہُنٛد اکھ اکھ لفظ تہِ انشاءاللہ الرحمن۔ نتہٕ ییٚتٮ۪تھ تھاوو صرف ضمنی أسۍ یُتُے یاد، سامعیٖنن سۭتۍ کتھ باتھ کرنُک سُہ فن یُس سامعیٖنن خطیٖب سٕنٛدٮ۪ن مطالباتن قبوٗل کرنہٕ خٲطرٕ تیار کرِ۔ سامعیٖنن سۭتۍ کتھ باتھ کرنُک فن یُس سامعیٖنن أمۍ سٕنٛدٮ۪ن خطیٖب سٕنٛدٮ۪ن مطالباتن قبوٗل کرنہٕ خٲطرٕ، یِہوٚے چھُ خطابت، یِہوٚے چھُ خطابت، یِہوٚے چھُ خطابت۔ اگر سامعیٖن خطیٖب سٕنٛدۍ مطالبات چھِنہٕ قبوٗل، مطالبات مطلب گوٚو نہٕ خطیٖب کیٛاہ چھُ ونان، یعنی سُہ کیٛاہ چھُ منگان، یعنی خطیٖب کیٛاہ چھُ کلام کہِ ذٔریعہٕ یژھان یِمن نِش۔ اگر سامعیٖنن أمۍ سٕنٛدۍ مطالبات قبوٗل چھِنہٕ کینٛہہ، اگر أمِس واہ واہ کرن وٲلۍ کروڑہا لُکھ تہِ آسن، شدٲے تہِ فدٲے آسن، یہِ خطیٖب چھُ کیٛاہ ہن؟ یہِ چھُ ناکام پننِس خطابتس اندر۔ یہِ خطیٖب چھُ تیٚلہِ کیٛاہ ہن؟ یہِ چھُ فیل۔ اگر نہٕ سامعیٖن أمۍ سٕنٛدۍ مطالبات قبوٗل کران چھِنہٕ، اَمے چھُ عزیٖزو ضروٗرتن کہِ یُس زن خطبُک تہٕ خطیٖب سُنٛد سُہ کردار اصل چھُ، سُہ کردار گوٚژھ اَسہِ معلوٗم آسُن، یُس کردار اَسہِ آز رامُت چھُ۔ مےٚ چھِ انتہٲیی خوشی واللہ کہِ بہٕ چھُس تۄہہِ سۭتۍ یتھ پروگرامس اندر، کتھ پروگرامس منٛز، یتھ منٛز سون مقصد کیٛاہ چھُ ہنتھ، کہِ أسۍ وٕچھو بحیثیت مقرر، بحیثیت خطیٖب، بحیثیت درس دِنہٕ وٲلٮ۪ن، کِتھ کٲٹھۍ ہٮ۪کو أسۍ بہتریٖن پٲٹھۍ نتھن پننِس درسُک فٲیدٕ حٲصِل کٔرِتھ، پننہِ خطبُک فٲیدٕ حٲصِل کٔرِتھ، پننہِ کلامُک فٲیدٕ حٲصِل کٔرِتھ۔ کیازِ کُنہِ نتہٕ کُنہِ سطحس پٮ۪ٹھ چھُ اسہِ منٛز ہر کانٛہہ اکھ یُس زن ترجمٲنی خٲطرٕ کینٛہہ نتہٕ کینٛہہ کلام کران چھُ ہنتھ، یہِ پتھرٕ کنہِ بِہِتھ پیرِ تلتھ، ییٚمِس أسۍ کیٛاہ ونو، منڈوس منٛز یا تنبہِ منٛز بِہِتھ تقریٖر کرن وول ہنتھ، تعزیت کہِ مجلس منٛز، خوشی ہٕنٛز مجلس منٛز، پانہٕ ؤنۍ دوستن درمیان ہنتھ، یا یہِ کُنہِ جایہِ خطبہٕ ہیٚرِ پٮ۪ٹھ کھڑا گژھن وول خطیٖب ٲسۍتن۔ امہِ خٲطرٕ چھُ ضروٗری کہِ یُس زن کردار چھُ أکِس خطیٖب سُنٛد، اکہِ خطبُک کردار یُس زن چھُ، یُس کردار نہٕ آز اسہِ نظرِ گژھان چھُنہٕ کینٛہہ، یُس رومُت چھُ اُمتس اندر ہنتھ۔ اکثر چھُنہٕ تمِچ ترجمٲنی کما حقہ أتھۍ یِوان کینٛہہ۔ سُہ کردار یُس کینٛژن نُکاتن ہٕنٛدِس صوٗرتس منٛز مےٚ تۄہہِ برونٛٹھ کنہِ ذِکِر کوٚرمُت، یُس نہٕ آز لبنہٕ یِوان چھُنہٕ کینٛہہ۔ یتھ منٛز گۄڈٕنیتھ خطبُک مقصد ییٚلہِ أسۍ وٕچھون، خطبُک مقصد کیٛاہ چھُ؟ لُکن پنُن پروردگار یاد پاوُن۔ آز ییٚلہِ تُہۍ اکثر وٕچھِوان، یُس خطبہٕ اسلامس اندر، دینِ اسلامس مسلمان تہٕ غیر مسلمن درمیان تبلیغ کرنُک ذٔریعہٕ تہٕ مسلمانن ہٕنٛدِس ایٖمانس رٲچھ کرنُک ذٔریعہٕ اوس، آز چھِو تُہۍ سُے خطبہٕ وٕچھان، تتہِ چھُ بسا اوقات لیلا مجنوٗیی قصہٕ تہِ وننہٕ یِوان۔ قرآنٕکۍ، احادیثٕکۍ آیاتِ بینات نظر انداز کٔرِتھ چھَن تِمن حکایاتن تہٕ فرسوٗدٕ خیالاتن ہٕنٛز تبلیغ کرنہٕ یِوان۔ یِمن خیالاتن، یِمن حکایاتن دینِ اسلامن مُلہٕ مۄنجے انکار کوٚرمُت چھُ۔ کۭژاہ ستم ظریفی چھِ یہِ کہِ حقیقت نِش یِن چشم پوشی کرنہٕ۔ واقعاتو اندر، واقعاتو منٛز میون مُراد کیٛاہ چھُ، یِمن زن زِندٕ جاوید حقیقی واقعہ یِم آسن، تِمن نِش یی کیٛاہ چیٖزن، تِمن نِش یِن چشم پوشی کرنہٕ۔ امہِ پتہٕ یی برونٛٹھ کنہِ کُس چیٖز ذِکِر کرنہٕ؟ وننہٕ چھُ یِوان، دپنہٕ چھُ یِوان، کٔمۍ تام چھُ کِتابہِ منٛز ذِکِر کوٚرمُت، فلٲنۍ چھِ حکایت أنۍمٕژ۔ اس سے بڑھ کر رونا کیا ہوگا؟ أمِس اِنسان سٕنٛدِس علمی خسارٕچ تہٕ أمِس اِنسان سٕنٛدِ علمی طور بیچھوٕنۍ آسنٕچ اَمہِ کھۄتہٕ بٔڑ کۄس صوٗرت، ثبوٗت تہٕ شٲہِد چھُ ضروٗرت، یُس قرآن کٮ۪ن آیاتِ بیناتن فراموش کٔرِتھ، احادیث مبارکان نِش چشم پوشی کٔرِتھ، لُکن حکایات لُکن تِمن واقعاتن ہُنٛد تذکرٕ کران آسن، یِمن نہ کُنہِ جایہِ کھۄرے چھُ، نہ کُنہِ جایہِ کلے چھُ۔ کلام چھُ ضروٗری۔ امہِ چھُ امہِ کیو اصوٗل ضوابطو اندر، وُنۍ پرو وۄنۍ، اتھ اندر گژھِ صداقت آسٕنۍ۔ یہِ گژھِ حقائقن پٮ۪ٹھ آسُن۔ امیُک ذرائع گژھن معلوٗم آسٕنۍ۔ اگر خطیبس کُنہِ تہِ کتھِ ہُنٛد حوالہٕ منٛگنہٕ یِیہِ، أمِس گژھن نہٕ کیٛاہ ہن گٕٹہٕ گوجہِ گژھنہِ کینٛہہ۔ یہِ گژھِ ہٮ۪کُن کیٛاہ ہن اعتماد سان تمیُک حوالہٕ ذِکر کٔرِتھ، مےٚ حض چھِ یہِ کتھ ییٚتہِ تُجمٕژ۔ پتہٕ کرو تجزیہ پننٮ۪ن أزکٮ۪ن خطبن۔ یِمن خطبن منٛز قرآن کم، حدیث کم، اسلافن ہٕنٛدۍ واقعات کم، سوشل میڈیاہٕکۍ فرسودات چھِ آسان زیادٕ۔ بلکہ اگر نہٕ بیٚیہِ جاہ ونُن گژھن، پروردگار دِیِن معٲفی، بُرٲیی پھہلاونس اندر تہِ چھُ وٕنکیٚس وۄنۍ کیٛاہ ہن سٹیج استعمال گژھان۔ مشرقٕچ بُرٲیی چھِ مغربس منٛز ذِکر کرنہٕ یِوان، یۄس نہٕ توٚتام واقعی زانٛہہ اگر نہٕ سٹیجس پٮ۪ٹھ تتٮ۪ن اہمیت دِنہٕ آیہِ۔ جنوٗبُک مسلہٕ چھُ یِوان شُمالس اندر ذِکر کرنہٕ، یُس نہٕ توٚت واقعی زانٛہہ، یُس تہٕ مسلہٕ جنوٗبُک پنُن موت پانے جنوٗبسٕے منٛز حٲصِل کرِ ہے، مگر شُمالس تامتھ چھُ کیٛاہ یِوان اتھن؟ تٔمِس انسان سٕنٛدِ ذٔریعہٕ واتناونہٕ یُس لُکن چھُ ونان، بہٕ چھُس تُہُنٛد خیر خواہ۔ بہٕ چھُس یژھان کتھن بُرٲیی خلاف جنگ کرُن۔ بُرٲیی خلاف چھُنہٕ یِتھ کٔنۍ جنگ کرنہٕ یِوان۔ یہِ چھِ تٔمِس نادان سٕنٛز مثال، ییٚمِس نہٕ وَتھ پَیی چھےٚ، اَمہِ پٮ۪ٹھ چھُ دَو تُلان، مےٚ ہسا چھُ مٔنزِلَس واتُن۔ تٔمِس گُرۍ سٕنٛز مثال، ییٚمِس پَٹہٕ دِتھ چھُ دۄنوٕنی أچھَن مۄٹھ کٔنِتھ، وَتھ چھَنہٕ مٔنی، پَتہٕے چھَنہٕ، یہِ چھُ سَر پَٹہٕ بَہان اَتھ، قدم رُکاونہٕ بغٲرٕے۔ یِمے چھِ تِم، یُس تُہۍ بوزان ٲسۍ اوٚتامَتھ وقتُک ضیاع، پننہِ وقتُکُے ہوت نہٕ، بلکہِ مُسلمانن ہٕنٛدِ قۭمتی وقتُک تہِ ضیاع۔ خطبہ جمعُک مقصد کیٛاہ چھُ؟ اسلامس اندر اسلامٕکۍ تعلیٖمات واتناوٕنۍ، منفی اقدار یِم زن چھِ، جہالت، معاشرس اندر بدعت، معاشرس اندر بُرٲیی، معاشرس اندر تِم نقصان دہ اقدامات یِم معاشرس کھوکھلہٕ کران آسن، تِمن خلاف تنبیہ کرُن۔ اسلامس اندر ییٚلہِ أسۍ وٕچھو وۄنۍ، خطبُک مقصد کیٛاہ چھُ؟ قومس اصلاح کرُن۔ یۄس مسجد اصلٲحی پروگرام دِنس اندر ناکام گژھِ نتہٕ، یُس ممبر اصلٲحی پروگرام دِنس اندر ناکام گژھِ، یتھ ممبرس پٮ۪ٹھ مسائل ذکر گژھان آسن، مگر مسائلن ہُنٛد علاج آسہِ نہٕ ذکر گژھان کینٛہہ، تتھ ممبرس ممبر ونُن تہِ چھُ واریاہ مشکل۔ اتھ چھنہٕ کتھٕے تتھ ممبرس پٮ۪ٹھ کھڑا گژھن وٲلِس شخصس اسلامُک عظیم ترین ترجمان خطیب وننٕچ حماقت ونٕنۍ۔ دین اسلامس اندر چھُ کیٛاہ ہن؟ اتھ چھُ اکھ باضٲبطہٕ دٲیرٕ کھیٖچِتھ۔ اسلامس منٛز چھُ خطبس اکھ وقار اکھ ہن۔ اسلامس منٛز چھُ خطبہٕ، یہِ چھِ انفرٲدی ذمہٕ دٲری ہن۔ امے چھُ مُسلمان مکلف ٹھہراونہٕ آمُت ہن۔ أمِس آون جزا و سزا مقرر کرنہٕ۔ اگر نہٕ ژٕ اتھ کتھن انفرٲدی ذمہٕ دٲری ادا کٔرِتھ اتھ اجتماعیت کِس اجتماعس اندر، اتھ ہفتہٕ وار کانفرنسس اندر شرکت کران آسکھ، یہِ ٲسۍتن اعلیٰ کھۄتہٕ اعلیٰ ترین منصبس پٮ۪ٹھ، یہِ ٲسۍتن وقتُک حکمران، ییٚمِس أسۍ کیٛاہ ونو، امیر المومنین۔ یہِ ٲسِن اسلامس دفاع کرن والٮ۪و سردارِ اعلیٰ اندر، ییٚمِس کمانڈر اعظم ونو۔ یہِ ٲسِن اسلام کِس حکومتس اندر، مسلمانن ہٕنٛدِس عدالتس منٛز شریعت اسلامک فٲصلہٕ دِنہٕ وول قٲضۍ۔ یِمو منٛز چھا کانٛہہ شخص زن یُس مستثنیٰ چھُ، ییٚمِس زن جمعس منٛز حٲضِر گژھُن چھُ؟ حاشا وکلا۔ بلکہِ چھُ اسلامن کیٛاہ ہن؟ پرٛٮ۪تھ کٲنٛسہِ أکِس مُسلمانس، پرٛٮ۪تھ بالغس، ییٚمِس تہِ کتھ فکرِ ترنُکن تمیٖز حٲصِل گوٚو، أمِس چھُ لٲزمی امہِ پتہٕ کتہِ حٲضری دِنۍ یتھ؟ جمعس منٛز چھِ حٲضری دِنۍ یتھ۔ مےٚ چھُنہٕ، مےٚ باسان، ضروٗرت کہِ شرعی نصوٗصن اندر کیٛاہ چھُ ہن جمعُک مقام یا خطباتِ جمعہن ہُنٛد مقام یا شرعی نصوٗصن اندر اسلٲمی شریعتس منٛز کۄس حکمت چھِ پٔتۍ کِنۍ جمعہ ذکر کرنہٕ آمٕژ؟ کیٛاہ اَمِکۍ کٕم کٕم فوٲیِد چھِ آسان؟ اَمِکۍ کٕم کٕم فوٲیِد چھِ؟ تِم چھِنہٕ مےٚ باسان ذِکِر کرنٕچ پننٮ۪ن عزیٖزن برونٛٹھ کَنہِ بالخصوٗص کِہیٖنۍ تہِ، کیازِ اکثر چھِ تِم یِم زن اتھ ذِمہٕ دٲری سۭتۍ مُنسلک چھِ، اور سٲری چھِ تِم یِمن کم از کم تِمن نصوٗصن ہُنٛد سارنٕے معلوٗم تہٕ اطلاع چھُ۔ تَمے کرو وقت مدِ نظر تھٲوِتھ مختصراً۔ دَپو یُس خطبہٕ، یُس زن تبدیٖلی ہُنٛد، یُس زن اصلاح کہِ تحریٖک ابتدا چھُ ہنان، یہِ چھُ خطبہٕ، یُس معاشرس منٛز بُرٲیین خلاف جنگُک آغاز چھُ ہنان۔ یہِ چھُ خطبہٕ یُس سُہ اثر پٲدٕ کران چھُ، یُس روحن اکھ نیر دِوان چھُ، یُس خیرس حوصلہٕ افزٲیی کران چھُ، یُس تھٔکمٕتٮ۪ن لُکن اندر تہِ ہن اکھ جوش و خروش بران چھُ۔ بہٕ دِمہٕ اکھ مثال اکھ تۄہہِ۔ اکھ مثال اکھ۔ ترٛٲیِو نظر تقریٖرٕچ اہمیت۔ اَسہِ سارنٕے چھُ پتہ، یورپس تامتھ یُس اسلام مُسلمانن ہٕنٛدۍ ذٔریعہٕ ووت، اتھ منٛز کوٚر اکھ بہتریٖن کردار کٔمۍ شخصن ادا؟ ییٚمِس طارق بن زیاد رضی اللہ تعالیٰ عنہ ونان چھِ، یُس تتھ مُسلمانن ہٕنٛدِس جماعتس سردار اوس، یُس اسلامُک پیغام ہٮ۪تھ گوٚو۔ ییٚلہِ براعظمِ یورپس اپور توٚر، اپارِ کِنۍ تُلِتھ ناوِ زٲلِتھ، یِمو ناوو سۭتۍ اپور تٔرِن، تِم ییٚلہِ زاجن، امہِ پتہٕ گوٚو پننٮ۪ن ساتھین کھڑا ہن۔ لفظ ژور ؤنِتھ۔ تِم ژۄنوَے لفظ چھِ تاریخس اندر مشہوٗر، یتھ أسۍ خطبہٕ کمیُک ونان چھِ، طارق بن زیاد رضی اللہ تعالیٰ عنہ سُنٛد۔ کھڑا گوٚو، پروردگار سُنٛد حمد و ثنا، نبی اکرم صلی اللہ علیہ وسلم پٮ۪ٹھ درود، ایھا الناس این المفر؟ اے لوٗکو، واپس گژھنٕچ جاے کتہِ؟ ژلنٕچ جاے کتہِ؟ البحر من ورائکم والعدو امامکم۔ پٔتۍ کِنۍ چھُ موت سمندر کِس صوٗرتس اندر، برونٛٹھ کَنۍ چھُ موت دُشمن کِس صوٗرتس اندر۔ فلیس لکم واللہ الا الصبر والصدق۔ پس اگر تۄہہِ نِش کیٛاہ ہن کانٛہہ وتھ باقٕے موٗجوٗد چھَن، سۄ چھِ اَکٕے، پروردگارس سۭتۍ کلمس اندر پزر ثٲبت کرنٕچ اور یتھ موقعس پٮ۪ٹھ صبر اختیار کرنٕچ۔ تاریخ نے ہمیں ثابت کر کے دکھایا، تمہِ پزرٕچ مثال کِتھ کٲٹھۍ روٗز صدیون اندر، سُہ پزرُک کلمہٕ گوٗنجنس اندر موٗجوٗد، تمہِ صبرٕچ مثال کِتھ کٲٹھۍ روٗز، یۄس صبرٕچ مثال أسۍ از تہِ وٕچھان چھِ تتھ سرزمینس اندر۔ بارہا کوٗشش کرنہٕ باوجوٗد تہِ، ہر کانٛہہ ذٔریعہٕ استعمال کرنہٕ باوجوٗد تہِ، اسلامُک نام و نشان تتہِ مٹاونس اندر، تیٚلہِ تہِ چھُ اسلام نَیہِ تتہِ کیٛاہ ہنتھ کھڑا گژھان، نہیں مٹا سکے۔ لفظُک اثر، خطبُک اثر۔ یہِ چھُ خطبہٕ یُس جوش و خروش چھُ پٲدٕ کران۔ یہِ چھُ خطبہٕ ہنتھ یُس سرد تہٕ مُنتن روحن چھُ زِندٕ کران۔ بہٕ کۭژاہ مثال دِمہٕ تۄہہِ تاریخ اندر؟ غزوہ احد تہِ دِوان۔ ہُشار چھُوا سٲری؟ نِندٕر ما کھٔژٕن؟ تھٔکوٕ ما؟ تیٚلہِ دِمو برٛیک۔ برٛیک دِوا؟ چلیں گے؟ چلو۔ غزوہ احدس اندر چھُ تۄہہِ سارنٕے معلوٗم کہِ اکھ شوشہٕ آو پھہلاونہٕ کہِ نبی اکرم صلی اللہ علیہ وسلم گٔے شہید۔ ییٚلہِ خبر پھہلے، امہِ سۭتۍ گٔے مُسلمانن ہٕنٛدۍ حوصلہٕ پست۔ واریاہ چھِ تِم یِم اتھ حدس تام غمگیٖن گٔے، تِمو ژھٕنۍ تلوارٕ کیٛاہ ہن ترٛٲوِتھ پتھر۔ تہٕ وۄنۍ کیٛاہ چھُ جنگ، وۄنۍ کیٛاہ چھُ لڑنٕچ ضروٗرت؟ مگر اکھ صاحب گوٚو کھڑا، ییٚمِس حضرت انس بن نضیر رضی اللہ تعالیٰ عنہ ناو اوس۔ سُہ ییٚلہِ کھڑا گوٚو، أمۍ کیٛاہ ووٚن لُکن؟ أمۍ کُس خطاب کوٚر لُکن؟ کینٛہہ الفاظ چھِ یِم، اے لوٗکو، ییٚلہِ نبی اکرم صلی اللہ علیہ وسلم پروردگارس امانت دِتھ گٔے، امہِ پتہٕ کیٛاہ چھُ تیٚلہِ زندگی منٛز باقٕے کانٛہہ مزٕ باقٕے؟ فقوموا، کھڑا گٔژھِو اور تٔتھۍ چیٖزس پٮ۪ٹھ دِیِو جان، یتھ پٮ۪ٹھ جان دیُت کٕمو؟ نبی اکرم صلی اللہ علیہ وسلم آو، امہِ پتہٕ کوٚرُکھ اعلان، دوٚپُکھ، "واللہ انی لأجد ریح الجنة من قبل احد۔" قسم چھُ رب العالمین سُنٛد، مےٚ چھُ جنتُک مُشُک کتہِ یِوان اتھن؟ احدٕ اندر۔ یِمے ٲسۍ تِم صحابت، ییٚلہِ احدٕ پتن لاش تلاش کرنہٕ آین، 70 پٮ۪ٹھ 60 تامتھ زخم درٛاین کمہِ پٮ۪ٹھ؟ امہِ بہتریٖن جسمہٕ پٮ۪ٹھ۔ یہِ اوس سُہ کلمہٕ ہن، ییٚمہِ کلمن صحیح تہٕ سالم انسان گٔے پننہِ جایہِ، ییٚمہِ کلمن أکِس لٔنٛگِس تہِ ہنتھن یوٗتاہ جذبہٕ پٲدٕ کوٚرن، تٔمۍ سٕنٛدۍ کیٛاہ ہنتھن پنُن لنجر مٔشرٲوِتھ یُس اوٚتامتھ تٔمِس کیٛاہ ہن رُکاوٹ بٔنِتھ اوسن دیٖنس دفاع کرنس اندر، سُہ درٛاو پنُن لنجر باوجوٗد پروردگار سٕنٛدِ وتہِ منٛز لڑنہٕ خٲطرٕ۔ حضرت عمر بن جموح رضی اللہ تعالیٰ عنہ۔ یہِ کمیُک اثر اوس؟ تقریرُک۔ یہِ چھُنہٕ أکِس موقعس پٮ۪ٹھ۔ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ چھُ روایت کران، دپان، مےٚ چھُنہٕ امہِ کھۄتہٕ زیادٕ خوٗبصوٗرت دۄہ وُچھمُتُے، گاشِوُن دۄہ وُچھمُتُے۔ کمہِ دۄہ کھۄتہٕ؟ یُس دۄہ، تمہِ دۄہ اوس ییٚلہِ تشریف اوٚن نبی اکرم صلی اللہ علیہ وسلمو کتھ اندر؟ مدینہ منورس اندر۔ اور تمہِ کھۄتہٕ سیاہ، کرٛہُن تہٕ مایوس کرن وول دۄہ نسا چھُنہٕ مےٚ زانٛہہ وُچھمُت، یُتھ دۄہ کمہِ دۄہ اوس مدینہس منٛز؟ ییٚمہِ دۄہ تشریف نیوٗ نبی اکرم صلی اللہ علیہ وسلمو۔ صرف ٲس کرٛٮ۪کھ، صرف ٲس مایوسی، بلکہِ تمہِ مایوسی ہُنٛد اثر کتھ حدس تامتھ اوس؟ تمیُک اثرٕے کہِ تتھ اثرس اندر کم کم کبار شخصیتن آیہِ۔ حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ تہِ، ییٚمِس وُچھُکھ شیطان پنٕنۍ وتھ بدلاوُن اوس، مگر صحابیو اندرن افضل الصحابہ، امتُک ساروی کھۄتہٕ بہتریٖن شخص حضرت ابابکر صدیق رضی اللہ تعالیٰ عنہ، تِم چھِ کھڑا گژھان۔ اَمہِ پتہٕ کیٛاہ ووٚنُکھ قومس؟ ایھا الناس، ہے لوٗکو، من کان یعبد محمدا فإن محمدا قد مات، ومن کان یعبد اللہ فإن اللہ حی لا یموت۔ اَمہِ پتہٕ پٔرِکھ زٕ آیت، وما محمد الا رسول قد خلت من قبلہ۔ اَمیُک تأثر کیٛاہ اوس؟ حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ چھُ پانہٕ فرماوان، کیٛاہ ہنتھ؟ کأنی لم اسمعها الا الآن۔ مےٚ ہسا باسیو کیٛاہ زن چھُس بہٕ یہِ قرآن کیٛاہ بوزان تہٕ گۄڈٕنِکۍ لٹہِ۔ یہِ کُس چیٖز؟ کمیُک اثر؟ کلامُک اثر، تعبیرُک اثر، الفاظن ہُنٛد اثر۔ درست وقتس پٮ۪ٹھ درست کلام کرنُک اثر۔ اَمِچ چھِ خطابت، یُس لُکن حقس کُن انان چھُ، یُس لُکن مشرومُت سبق یاد پاوان چھُ۔ اگر خطبُک اثر بالخصوص أسۍ ونو، دپو لُکن تبدیل کرنس اندر کۭتیاہ واعظ چھِ تِم یِمو لُکن ہٕنٛدۍ عادات تبدیل کٔرۍ؟ کۭتیاہ واعظ چھِ تِم یِمو لُکن ہٕنٛز ڈائریکشن تبدیل کٔر؟ کۭتیاہ واعظ تِم یِمو کۭتیاہن لُکن ہٕنٛز روگردان پیشانی پروردگار سٕنٛدِس دربارس منٛز توبس تہٕ ندامتس اندر جُکایہِ؟ کۭتیاہ واعظ چھُو از؟ یہِ چھُ تقریر۔ اَمِچ چھِ منصبس تعریف وُچھان۔ منصبس تعریف وُچھان۔ کۭتیاہ تِم واعظ یِم زن کٕمن کٕمن سرکش فتنن سیکنڈن اندر کیٛاہ ہنتھ پننہِ کلام کہِ بہتری سۭتۍ ختم ژھٕنان کٔرِتھ۔ کۭتیاہ بہتریٖن کلام کرن وٲلۍ تہِ، یِمن ؤری وادن ہٕنٛدۍ نیاے تگان کیٛاہ ہن منٹس اندر نپٹاوٕنۍ۔ یہِ کمیُک اثر؟ کلام، تقریرُک۔ اَمہِ گژھِ ذمہٕ دٲری ہُنٛد احساس آسُن۔ کلام کٮ۪ن اصوٗلن، ضوابطن ہٕنٛز علمیت آسٕنۍ۔ کیٛاہ ما کیٛاہ کلام چھُ کرُن، کِتھ کٲٹھۍ چھُ کرُن؟ امام احمد بن حنبل رحمۃ اللہ علیہ لیکھان، الحمد للہ الذی جعل فی کل فترة من الرسل بقایا من اہل العلم۔ حمد ٲسِن پروردگارس۔ کٔمِس پروردگارس؟ الذی جعل فی کل فترة، ییٚمۍ پروردگارن پرٛٮ۪تھ ساتہٕ، پرٛٮ۪تھ وقتس اندر کیٛاہ چھِ تھٲمٕتۍ؟ من الرسل بقایا من اہل العلم، انبیاء علیہ الصلوۃ والسلام پتہٕ تِہنٛدیو پیروکارو اندر تِم اہل علم، یدعون من ضل الی الہدی، یدعون من ضل الی الہدی، یِم گمراہ لُکن ہدایتس کُنتھ رہبری کران، ویصبرون منہم علی الاذی، یِم لُکن ہٕنٛدِس تکلیفس پٮ۪ٹھ صبر کران۔ یحیون بکتاب اللہ الموتی، یِم پروردگار سٕنٛدِ کتابہِ سۭتۍ مُمتن زِندٕ کران۔ ویصبرون بنور اللہ اہل العمی، یِم اللہ تعالیٰ سٕنٛدِ گاشہٕ سۭتۍ انٮ۪ن تہِ گاش انان چھِ۔ فکم من قتیل لابلیس قد احیوہ، کۭتیاہ تِم ابلیس سٕنٛدٮ۪ن قتل گٔمٕتۍ لُکھ، یِم تِمو پننہِ کلامہٕ سۭتۍ زِندٕ کٔرِن۔ وکم من ضال تائہ قد ہدوہ، کۭتیاہ تِم گمراہ لُکھ، یِم تِمو کیٛاہ ہن پننیو کلامو سۭتۍ ہدایتٕچن وتن کُن أنِن۔ فما احسن اثرہم علی الناس، کوٗتاہ بہتریٖن اثر تِہُنٛد لُکن پٮ۪ٹھ۔ وما اقبح اثر الناس علیہم، کوٗتاہ لُکن ہُنٛد تِمن متعلق بدتریٖن اثر۔ اہل العلم والبصیرۃ من الدعاۃ، مشہوٗر خطبہٕ اکھ۔ غرض و غایت کیٛاہ چھُ مےٚ وننُک؟ تعریٖف تِمن کلام کرن والٮ۪ن، یِمن اندر پٔزۍ پٲٹھۍ یِم صفات موٗجوٗد آسن، یِم پروردگار سٕنٛدِ کتابہِ سۭتۍ کیٛاہ ہن مُمتن زِندٕ کران چھِ، مُمتن زِندٕ کران۔ مےٚ ووٚن گُمشدٕ کردار، یُس نہٕ آز لبنہٕ یِوان چھُ، یُس آز روومُت چھُ۔ بُنیٲدی چھا یاد أسۍ کتھ پٮ۪ٹھ چھِ کتھ کران؟ کیٛاہ؟ کلامس اندر، خطابتس اندر خطیب سُنٛد سُہ گُمشدٕ کردار۔ مےٚ کوٚر أتھۍ تہِ عرض تۄہہِ، مےٚ دوٚپ دورِ جدیدس اندر چھُ وٕنکیٚس أسۍ وٕچھان، دورِ جدیدس اندر چھَنہٕ نٔے نٔے فنوٗن یِوان، بالخصوٗص کلام پیش کرنہٕ کِس فنس اندر چھِ واریاہ جدیدیت آمٕژ، واریاہ نیر آمُت۔ نٔے نٔے چیٖز چھِ اتھ اندر دٲخل گژھان، نَیہِ نَیہِ ٹیکنالوجیز چھِ یِوان اتھ، نٔے نٔے وسایل چھِ ذِکِر کرنہٕ یِوان، بلکہِ عوٲمی تقریٖر کرنُک فن یُس زن چھُ، یہِ چھُ اکہِ مستقل علمٕکہِ طور آز یونیورسٹین اندر بحیثیت اکھ سبجیکٹ اکھ پرناونہٕ یِوان، یتھ منٛز سبجیکٹ ایکسپرٹسن کھڑا کرنہٕ یِوان چھُ۔ اسلامس اندر تیٚلہِ کیٛاہ چھُ تقاضہٕ بنان؟ اسلامس اندر چھُ تقاضہٕ بنان کہِ خطیب گوٚژھ اتھ جدید ٹیکنالوجی اندر سرمایہ کٲری کرُن۔ تٔمِس گژھِ یِم چیٖز معلوٗم آسٕنۍ۔ تٔمِس گژھِ یِم چیٖز معلوٗم آسٕنۍ، تاکہِ تٔمۍ سٕنٛدِس کلامس اندر گوٚژھ سُہ اثر پٲدٕ گژھُن، یُس اثر تٔمِس اصل مطلوب چھُ کمہِ ساتن، ییٚلہِ سُہ کلام کرنہٕ خٲطرٕ کھڑا گژھان۔ مگر کیٛاہ وَنو پننِس موجوٗدٕ دور کِس خطیبس؟ موجوٗدٕ دور کِس خطیبس، ییٚمِس وسایل استعمال دوٗر کرٕنۍ گٔے واریاہ کتھ، ییٚمِس نہٕ وسایلن ہٕنٛز موجوٗدگی ہُنٛد تہِ علم آسان چھُ، یُس نہٕ پننہِ رِوایتی طرزٕ منٛز کیٛاہ ہن نٮ۪بر نیرنہٕ خٲطرٕ تیارٕے چھُنہٕ۔ بہٕ وَنہٕ پنٕنۍ مثال نتہٕ۔ ییٚلہِ ابتداہس منٛز یِم لۄکٕٹۍ لۄکٕٹۍ چیٖز استعمال لٔگۍ کرنہِ، مےٚ ٲسۍ لیپ ٹاپ مولوی ونان۔ حالانکہ وُنہِ وٲتۍ نہٕ أسۍ تِمن چیٖزن پٮ۪ٹھ کینٛہہ، یِمن اندر کیٛاہ ہن، یِمن چیٖزن منٛز تِم نٔے نٔے وسایل موٗجوٗد چھِ آمٕتۍ۔ أزکِس دورس اندر، أزکِس دورس منٛز یہِ چھُنہٕ یُتُے ہوت لیپ ٹاپ یا باقٕے باقٕے پام ٹاپس وغیرہ۔ ییٚلہِ وسایل أسۍ وٕچھون، پبلک سپیکنگ سکل یُس زن چھُ، امہِ خٲطرٕ چھُ باضٲبطہٕ طور ٹریننگ گژھان، ورک شاپ گژھان، یِتھ کٲٹھۍ تُہۍ وٕنکیٚس ورک شاپ وٕچھان چھِو۔ مقصد کیٛاہ چھُ ییٚمیُک؟ کہِ صلٲحیتن اندر کیٛاہ گوٚژھ گژھُن؟ صلٲحیتن اندر گوٚژھ اضافہٕ گژھُن۔ سُہ کر چھُ مُمکِن؟ ییٚلہِ اصوٗل و ضوابطن گۄڈٕنیتھ کیٛاہ آسن؟ ییٚلہِ اصوٗل و ضوابط معلوٗم آسن۔ اَمے چھُ خطبہ جمعہ، یہِ چھِ اکھ ذمہٕ دٲری اکھ۔ اَمہِ چہِ تیٲری پٮ۪ٹھ گژھِ توجہ آسُن۔ اَمہِ چہِ تیٲری پٮ۪ٹھ گژھِ باضٲبطہٕ توجہ آسُن۔ خطبہ جمعہ کِس کلامس اندر یِم ثبوٗت و شواہد آسن، تِم ثبوٗت و شواہد گژھن موثوٗق ذرایعو پٮ۪ٹھ آسٕنۍ۔ خطبہ جمعہس اندر دپو سُفٲرِش ونو أسۍ کمہِ چیٖزٕچ؟ کہِ خطبہ جمعہ گوٚژھ أکِس خطیب سٕنٛدِ خٲطرٕ الفہٕ پٮ۪ٹھ یاہس تامتھ آسُن حرف بہ حرف، لفظ بہ لفظ لیکھِتھ۔ أمِس ونو نہٕ ژٕ پَر کاغذٕ پٮ۪ٹھ جذباتو بغٲرٕے، تاثراتو بغٲرٕے۔ نہ، مگر ژٕ تھاو اکھ اکھ لفظ خیالن، اما مےٚ یُس لفظ ادا کرُن چھُ، یِتنی لفظ غٲر محسوٗس طریٖقس اندر کانٛہہ تیُتھ پیغام موکھ کُن واتناین، یُس پیغام نہٕ ژےٚ بُنیٲدی مقصد چھُے کینٛہہ۔ ژےٚ گژھِ الفاظن منٛز گۄڈٕ محتاط آسُن۔ کۭتیاہ الفاظ چھِ تِم، یِمن الفاظن اکہِ کھۄتہٕ زیادٕ معنی آسان چھِ اندر، یتھ أسۍ ذو وجہین ونان چھِ، دُروے الفاظن۔ أمِس چھُ خطیب سٕنٛدِ خٲطرٕ واریاہ عیب اگر خطیب دُروے الفاظن اندر کلام کران آسہِ۔ اَسہِ چھُ باسان ییٚتٮ۪ن سا گٔے حکمت۔ أمِس سۭتۍ توٚگا کیٛاہ ہن اشارتن تہٕ کنایتن ونُن۔ اشارٕ تہٕ کنایہِ چھُ بے شک خطابتہٕ کیو اسلوٗبو اندر اکھ اسلوٗب اکھ، مگر یتھ جایہِ وضاحت ضروٗرت چھِ، اگر تتھ جایہِ نتن اشارتن تہٕ کنایتن کتھ کرو، اتھ چھِ مداہنت ونان۔ یِتھے کٔنۍ ییٚلہِ أسۍ وٕچھون، اگر اکہِ سایڈٕ تِم عنوانات چھِ یِمن نہٕ معاشرس سۭتۍ کانٛہہ حقیٖقی تعلق چھُ، بیٚیہِ سایڈٕ چھِ تِم عنوانات یِم زن کثرت سان، تکرار سان اکثر دۄہراونہٕ یِوان چھِ۔ بیٚیہِ سایڈٕ چھِ تِم عنوانات یِمن عنواناتن اندر واریاہ ناقص تیٲری آسان چھِ، ییٚمہِ سببہٕ عنوانس منٛز اژنہٕ برونٛٹھٕے خطیبس سامعیٖن شۄنٛگمٕتۍ چھِ آسان۔ یِم چھِ تِم چیلنجز، اگر ییٚتہِ کِس ماحولس مُطابق أسۍ نظر دِمو، تتھ ماحولس اندر چھُ اکھ بیٛاکھ اکھ چیلنج، تہٕ سُہ گوٚو خطبُک وقت، یُس زن واریاہ طویل یا اتھ حدس تام زیوٗٹھ تھاونہٕ آمُت چھُ کہِ یتھ منٛز اکثر یہِ چیٖز لبنہٕ یِوان چھُ، یا چھُ سامع گۄڈٕ پٮ۪ٹھ شریٖکٕے گژھُن پسند کران، یا اگر شریٖک گژھِ تہِ، سُہ چھُ ؤلۍ ؤلۍ بوریتُک تہٕ اُکتاہٹُک شکار گژھان۔ حالانکہ دین اسلامس اندر ییٚلہِ أسۍ وٕچھو، زیوٗٹھ خطبہٕ تہٕ مختصر نماز، یہِ چھُ بالکل تتھ طریٖقس الٹہٕ یُس دیٖن اَسہِ ہیٚچھناوان چھُ، زیٖٹھ نماز تہٕ ژوٚر خطبہٕ۔ أمِس پیٚو گۄڈٕ افریقہ کٮ۪ن دۄن قبیٖلن ہُنٛد طرز یاد۔ اکھ قبیٖلہٕ یِمو پنٕنۍ رِوایات ٲس تھٲومٕژ، ییٚلہِ خطیٖب خطبہٕ لاگہِ ہے دیُن، اگر تِمن باسیو یہِ زیٹھیو، تِم ٲسۍ یک مُشت سٲرنٕے یِکوَٹہٕ دِوان کرٛٮ۪کھ، بس، بس، بس۔ بیٚیہِ قبیٖلن ٲس رِوایت تھٲومٕژ، جگرا، ژٕ کر خطاب ییٖتِس ٹایمس ژےٚ مرضی چھے، مگر شرط چھُ صرف اکوے، کہِ ژٕ ییٚلہِ خطاب کرکھ، ژٕ ترٛاوکھ بار پننہِ أکسٕے زنٛگہِ پٮ۪ٹھ، دۄنوٕنی زنٛگن پٮ۪ٹھ۔ ییٖتِس ٹایمس ژٕ بار أکِس زنٛگہِ پٮ۪ٹھ برداشت کرکھ، تیٖتِس ٹایمس کرو أسۍ چون خطبہٕ برداشت۔ یِم طریٖقہٕ یِم أسۍ آز ییٚتہِ تہِ وٕچھان چھِ، واریاہس حدس تامتھ سامعیٖن چھُ اظہار کران، سامعیٖن چھُ اظہار یِمن چیٖزن ہُنٛد کران، مگر سمجھن والٮ۪ن چھُنہٕ سُہ سمجھ یِوان کِہیٖنۍ تہِ نہٕ، بلکہِ امہِ کھۄتہٕ تہِ ما آسن تِم مزاحیہ طریٖقہٕ اشارت تہٕ کنایتن سمجھاونہٕ یِوان، یِمن سمجھنٕچ ضروٗرت چھےٚ۔ بلکہِ ونو، مےٚ کوٚر ناقص تیٲری کُنتھ تۄہہِ عرض۔ ییٚلہِ أسۍ ناقص تیٲری اندر ونو، دپو مبلغیٖنن ہٕنٛدۍ اندرن، کینٛژن تِمن مبلغن، اگر تہِ سارنٕے ہٕنٛدۍ ذٔریعہٕ نہٕ کینٛہہ، مگر واریاہن تِمن مبلغیٖنن ہٕنٛدۍ ذٔریعہٕ خطباتِ جمعہاتن سۭتۍ یوٗتاہ عدم دلچسپی کہِ جمعہ کِس صُبنس تامتھ تہِ چھنہٕ تِمن یہِ پتہ آسان، اما بہٕ وُنۍ خطاب کرٕ، بہٕ کتھ موضوعس پٮ۪ٹھ کرٕ۔ تیٲری گٔے واریاہ دوٗر کتھ، پیشگی خطبہٕ بناوُن گٔے واریاہ دوٗر کتھ، یا ادا کرنہٕ کِس طریٖقس اندر کمزوری، یُس ادائیگی ہُنٛد طریٖقہٕ کلامس اندر آسُن گژھِ، کمزور زبان، کمزور اسلوب، کمزور گرامر، توڑ مروڑ کر حقائق، قرآن پرنس اندر غلطی، احادیث کوٹ کرنس اندر غلطی، معلوماتن ہُنٛد خلط ملط، یا سیٲسی مشغولیاتن ہٕنٛدِ نظرِ دیٖنٕکۍ مفاد کرٕنۍ، اسلامٕکۍ تعلیٖمات کرٕنۍ، خطبُک مقصد کرُن، یُس خطبُک مقصد لُکن دیٖنی اسلامٕچ تعلیٖم دیُن تہٕ تِہُنٛد ایٖمان مضبوٗط کرُن چھُ، تِہُنٛد ایٖمان مضبوٗط کرُن۔ اَمے چھُ یہِ چیٖز اَسہِ سارنٕے پٮ۪ٹھ لازم بنان، بالخصوص شرکائے مجلسن ہٕنٛدِ خٲطرٕ، کہِ اَسہِ گژھِ فرق آسٕنۍ معلوٗم، اما خطبہٕ کتھ چھِ ونان، درس کتھ چھِ ونان۔ کیازِ خطبہٕ چھُنہٕ درس آسان کینٛہہ، درس چھُنہٕ خطبہٕ آسان کینٛہہ۔ یُس چیٖز خطبس اندر آسان، سُہ ہیٚکہِ نہٕ درسس منٛز ٲسِتھ کینٛہہ۔ یُس چیٖز درسس منٛز آسان، سُہ چھُنہٕ کتھ اندر، سُہ چھُنہٕ خطبس اندر آسان کِہیٖنۍ۔ مےٚ کوٚر تۄہہِ أتھۍ تہِ عرض کہِ خطبہٕ ووٚن مےٚ سامعیٖنن سۭتۍ کتھ باتھ کرنُک سُہ فن یُس فن سامعیٖنن خطیب سٕنٛدۍ مطالبات قبول کرنہٕ خٲطرٕ اوبایہِ۔ ہمیشہ عربیس اندر تعریف کرنہٕ یِوان فن مشافہۃ الجمہور لاستمالہ للمقبول۔ ییٚلہِ أسۍ فن ونو، میٲنۍ عزیز تھاوَن امہِ کتھِ ہُنٛد خاص خیال، کیازِ أتھۍ پٮ۪ٹھ کرِ اَسہِ واریاہ کتھ۔ مگر مقصدٕچ کتھ یۄس زن چھےٚ، سۄ چھِ یہِ، ییٚلہِ أسۍ فن ونو، دپو اتھ فنس چھِ پنٕنۍ اصوٗل، اتھ فنس چھِ پنٕنۍ قواعد، اتھ فنس چھِ پنٕنۍ ضوابط۔ یِم ہیٚچھنہٕ تہِ چھِ یِوان، یِم ہیٚچھناونہٕ تہِ چھِ یِوان، یِمن منٛز مہارت چھِ حٲصِل یِوان کرنہٕ، یِم مشق کرنہٕ سۭتۍ درست ہٮ۪کو کٔرِتھ، بار بار مشق کرنہٕ سۭتۍ مہارت ہٮ۪کو حٲصِل کٔرِتھ۔ اتھ فنس اگر بہٕ أکِس فنس سۭتۍ نزدیٖک جوڑنٕچ کوٗشِش کرٕ، تاکہِ تۄہہِ ترِ زیادٕ بہتر پٲٹھۍ فِکرِ۔ بہٕ دَپہٕ یِتھ کٲٹھۍ قرآنِ کریٖمس تلاوت کرنُک فن چھُ تجوید، یِتھے کٲٹھۍ چھُ خطبہٕ ادا کرُن اکھ فن اکھ۔ ییٚلہِ فن ونو اتھ، یُس زن قواعد و ضوابطن، اصوٗلن پٮ۪ٹھ مبنی چھُ، أکِس انسان سُنٛد تجویدٕکۍ اصوٗل، ضوابط تہٕ قواعد زانُن ہیٚکہِ نہٕ ہرگز و ہرگز زانٛہہ تٔمِس توٚتام قاری بنٲیِتھ، یوٚتام نہٕ سُہ تِمن اصوٗل و ضوابطن عملی مشق تہٕ عملی تطبیق دی پننِس قراتس اندر۔ اَمی کوٚر مےٚ وٕنۍ تہِ عرض، مےٚ دوٚپ، یوٚتام نہٕ دۄن چیٖزن ہُنٛد خیال تھاوو، نظریٲتی علم، نظریٲتی علمہٕ پتن، اَمہِ پتن تَمِچ تطبیق۔ یِتھے کٲٹھۍ چھُ یُس یہِ فنِ خطابت چھُ، اتھ یِم اصوٗل و ضوابط قواعد چھِ ہنتن، یِم گژھن نظریٲتی طور تہِ معلوٗم آسٕنۍ۔ اَمے چھُ نظریٲتی طور معلوٗم آسنہٕ خٲطرٕ أسۍ ہیٚچھنہٕ تہٕ ہیٚچھناونہٕ خٲطرٕ ییٚمہِ طرزٕکۍ پروگرام منعقد کران، مگر سۭتۍ گژھِ اَسہِ کُس چیٖزن اتھ اندر عملی تطبیق تہِ آسُن۔ عملی تطبیق۔ ییٚلہِ مشافہہ ونو، دپو مشافہہ، یِتھ کٲٹھۍ تُہۍ مےٚ نزدیٖک چھِ، بہٕ تۄہہِ نزدیٖک چھُس، درمیانس منٛز چھُنہٕ کٕہٕنۍ رُکاوٹ۔ اَمے چھِ خطابت، یہِ چھُ مشافہتاً، آمنے سامنے، بغیر کسی رکاوٹ کے۔ خطابت چھَنہٕ یہِ کہِ مےٚ چھُنہٕ مشافہتاً موجود کینٛہہ۔ خطیب چھُ ہمیشہِ کیٛاہ؟ خطابت چھُ کۄس چیٖز؟ یُس مشافہتاً کرنہٕ یِوان چھِ۔ مشافہتاً، بغیر کُنہِ رُکاوٹ۔ ییٚلہِ أسۍ جمہوٗر ونو، جمہوٗر مطلب گوٚو عوام۔ عوامس منٛز ییٚلہِ أسۍ تُلو، دپو یہِ خطابت چھےٚ عوامس کرنہٕ یِوان، اور یِم امِکۍ سامعیٖن چھِ، تِم چھِ مختلف آسان، مختلف طبقاتن ہٕنٛدۍ آسان، مختلف صلٲحیتن ہٕنٛدۍ آسان، مختلف علمیت وٲلۍ آسان، مختلف معلوٗمات تھاون وٲلۍ آسان، مختلف حاجات تھاون وٲلۍ آسان، مختلف ضروٗرات تھاون وٲلۍ آسان، مختلف توقعات تھاون وٲلۍ آسان۔ اگر سامعیٖنن ہٕنٛدٮ۪ن حاجاتن، توقعاتن، تِہنٛدٮ۪ن معلوٗماتن، تِہنٛدٮ۪ن خبراتن، تِہنٛدٮ۪ن طبقاتن اگر نہٕ لحاظ أکِس خطیب سٕنٛدِ طرفہٕ روٗدن کِہیٖنۍ، یہِ چھُ ناکام خطیب۔ أمۍ سُنٛد محنت یۄس زن چھےٚ، سۄ چھِ رایگاں۔ أمِس چھُ أمِس خیال تھاوُن، أمِس سۭتۍ اوس سامعیٖنو منٛز، تَتہِ چھُ عالم تہِ، تَتہِ چھُ جاہل تہِ، تَتہِ چھُ زانن وول تہِ، تَتہِ چھُ سُہ تہِ یُس زن معلوٗماتو نِش کیٛاہ ہن خالی چھُ۔ أمۍ سٕنٛدِس کلامس اندر، اَمے چھُنہٕ یہِ ہیٚکہِ نہٕ اَکے لورِ سۭتۍ یہِ سورُے ریوڑ ہٲنکِتھ کینٛہہ۔ اتھ چھِ پنٕنۍ الگ الگ ضروٗرات۔ اَمے چھُ اتھ اندر فنِ خطابتس منٛز، یُس ترٛیٚیِم کلمہٕ مےٚ تۄہہِ عرض کوٚرن، یا فن مشافہۃ الجمہور لاستمالہ، ییٚلہِ استمالہ ونو، دپو، یہِ گوٚو سامع۔ کُس سامع؟ ییٚمِس عملی طور پر کینٛہہ ہدایات دِنہٕ یِوان چھِ، ییٚمِس برونٛٹھ کنہِ کینٛہہ مطالبات ترٛاونہٕ یِوان چھِ، ییٚمِس برونٛٹھ کنہِ دلایل پیش کرنہٕ یِوان چھِ، ییٚمہِ سٕنٛدِس جذبس تحریک دِنٕچ کوٗشش کرنہٕ یِوان چھِ، ییٚمہِ سٕنٛدِس روحس خطاب کرنہٕ یِوان چھُ، کمہِ غرضہٕ خٲطرٕ؟ کہِ یہِ گوٚژھ ونن وٲلۍ سُنٛد مطالبہٕ قبوٗل کرُن۔ اتھ سُہ مطالبہٕ یُس چھُ، یتھ معموٗل ونو أسۍ، خاص خاص ٲسِن یا عام ٲسِن، أمۍ سُنٛد کُس تہِ غرض ٲسِن، یُس یہِ پننہِ امہِ کلامہٕ سۭتۍ مُکمل یژھان چھُ کرُن۔ یہِ چھُ بالکل یتھ أسۍ خطبہٕ ونو۔ اتھ برعکس ییٚلہِ درس تُلہونتھ، سُہ درس چھُ بالکل امہِ نِش الگ۔ کیازِ درس چھُ علمُک اکھ سُہ مخصوٗص مقدار اکھ، یُس مقدار کُنہِ ساتہٕ پیش کرنہٕ یِیَن۔ امے چھُ یہِ درس، کُنہِ ساتہٕ ہیٚکہِ وضاحتی تہِ ٲسِتھ، کُنہِ ساتہٕ ہیٚکہِ تبلیغی تہِ ٲسِتھ، کُنہِ ساتہٕ ہیٚکہِ تفسیٖری تہِ ٲسِتھ، کُنہِ ساتہٕ ہیٚکہِ بدل کانٛہہ چیٖز تہِ اتھ اندر ٲسِتھ۔ بلکہِ اگر نزدیٖک پہمتھ گژھنٕچ أسۍ کوٗشِش کرون، دپو أکِس درسس تہٕ أکِس خطابس درمیان کیٛاہ فرق چھےٚ؟ بہٕ دپہٕ ساروٕے کھۄتہٕ گۄڈٕنِچ فرق یۄس زن اتھ درمیان چھےٚ، یۄس اہلِ علم ذِکر کران، سُہ چھُ وقت۔ سُہ چھُ وقت۔ کیازِ درس ہٮ۪کو أسۍ کُنہِ تہِ ساتن ادا کٔرِتھ۔ امے چھُ درس بالخصوٗص یِوان تِمن دروٗسن زیادٕ پہمتھ وننہٕ، یِم زن مسجد اندر اگرچہِ خطیٖب سٕنٛدِ ذٔریعہٕ تہِ ٲسۍتن، مگر یِم مُختٔلِف اوقاتو پتہٕ یا مُختٔلِف نمازو پتہٕ پیش کرنہٕ یِوان چھِ۔ دپو وقتٕکۍ لحاظن درسُک وقت چھُ عام، اتھ برعکس یوٚتام زن خطبُک وقت أسۍ ونو، دپو یہِ خطبُک وقت چھُ خاص۔ کیازِ؟ یہِ چھُ بالخصوٗص کتھ سۭتۍ؟ یہِ چھُ جمعہ سۭتۍ۔ اگر موضوع کہِ اعتبار تُلو، دپو خطبُک موضوع یُس زن آسان چھُ، سُہ چھُ اکھ مخصوٗص موضوع آسان، یتھ منٛز خطبٕکۍ عناصر مدِ نظر تھاونہٕ یِوان چھِ۔ خواہ مقدمہٕ چھا، تمیُک موضوع چھا، تمیُک خاتمہٕ چھا، تمیُک دیباچہ چھا، یا باقٕے وغیرہ، یِم تۄہہِ انشاءاللہ الرحمن وُنہِ بہٕ زٲنراوہو نہٕ۔ خطبٕکۍ عناصرن ہٕنٛدِس عنوانس تحت، دپو تمیُک چھُ اکھ مخصوٗص موضوع آسان، یتھ مخصوٗص موضوعس اکھ مخصوٗص ترتیٖب آسان چھےٚ۔ اتھ برعکس ییٚلہِ درس تُلہون، درس یہِ ہیٚکہِ کیٛاہ ٲسِتھ، یِتھ کٔنۍ مےٚ تۄہہِ عرض کوٚرن، أکِس درسس اندر اتھ چھِ متعدد پہلو، اتھ چھِ واریاہ پہلو آسان۔ درسس اندر چھُ، اتھ اندر چھِ واریاہ گہرٲیی بنسبت کمہِ کھۄتہٕ؟ بنسبت خطبہٕ کھۄتہٕ۔ یتھ اندر کیٛاہ چھُ خیال تھاونہٕ یِوان؟ یہِ درس ہیٚکہِ أکِس مخصوٗص طبقس خٲطرٕ تہِ ٲسِتھ، مخصوٗص طبقس خٲطرٕ تہِ ٲسِتھ، بلکہِ ساروٕے کھۄتہٕ اہم سُہ گوٚو سامعیٖنن سۭتۍ باہمی تعلق۔ سامعیٖنن سۭتۍ یُس باہمی تعلق أسۍ تُلون، خطبس اندر چھُ بالکل الگ۔ کیازِ خطبس اندر ییٚلہِ تعلقس اندر أسۍ ونو، دپو دورانِ خطبہٕ چھُنہٕ کٲنٛسہِ تہِ سامعیس نہ کانٛہہ سوال کرنُک اجازت آسان، نہ کُنہِ قٕسمُک کانٛہہ تبصرٕ کرنُک اجازت آسان۔ اتھ برعکس ییٚلہِ درس تُلون، درسس منٛز چھنہٕ یِم پابندی کُنی جایہِ۔ درسس منٛز ہیٚکہِ دورانِ درس تہِ کیٛاہ تبصرٕ کرناونَے، سوال کٔرِتھ، استفسار کٔرِتھ، وضاحت طلب کٔرِتھ، کُنہِ غامض چیٖزس شرح طلب کٔرِتھ، کُنہِ مشروط چیٖزس شرط ذِکر کٔرِتھ، یا کُنہِ مقید چیٖزس، یُس زن مقید آسن، امیُک بیان ذِکر کرناونٲیِتھ، یِم زن اصوٗل و ضوابطن موٗجوٗد چھےٚ۔ ییٚلہِ أسۍ درسس اندر، ییٚلہِ أسۍ درسس منٛز یا خطبس درمیان وٕچھو ونتھ، اگر ادائیگی ہٕنٛدِس طرزس منٛز خیال تھاوو، ادائیگی ہٕنٛدِس طرزس منٛز، یعنی ونن وٲلۍ سُنٛد یۄس زن کارکردگی چھےٚ، اگر تمہِ اعتبارٕ تُلون، دپو وعظ یُس زن آسان چھُ، وعظُک مدعا و مقصد چھُ جذبات أکِس انسان سٕنٛدۍ ایڈریس کرٕنۍ، أمِس اندر تحرک پٲدٕ کرُن، أمِس اندر غفلت دوٗر کرٕنۍ، أمِس اندر یۄس زنتن اکھ کہالت طاری گٔمٕژ چھےٚ، سۄ کہالت دوٗر کرٕنۍ۔ امے چھُ امیُک اندازِ بیان، سُہ چھُ جذبٲتۍ آسان زیادٕ، تتھ منٛز چھُ جوش و خروش آسان زیادٕ، بنسبت درسہٕ کھۄتہٕ۔ یُس درس اصل بُنیٲدی طورن اکہِ پُرسکوٗن ماحولُک تقاضہٕ کران چھُ، یتھ منٛز ونن وٲلۍ سٕنٛز کارکردگی، الفاظن ہُنٛدن سنجیدگین زیادٕ پہمتھ کتھ چیٖزس سۭتۍ چھُ تعلق تھاوان؟ قرارس سۭتۍ، سکوٗنس سۭتۍ، اطمینان و آرامس سۭتۍ۔ بیٚیہِ عزیز تھاوٮ۪ن خاص خیال، بالخصوٗص یِمن ممبرن یا ممبرس چہِ ذمہٕ دٲری سۭتۍ تعلق چھُ انتھ۔ ییٚتٮ۪ن تِم درسٕکۍ جزئیات آسن کوٚت ژانان؟ پننِس خطبس منٛز۔ اگر درسٕکۍ جزئیات أسۍ خطبس اندر ژانون، نتیجہٕ خطابتُک یُس زن مدعا و مقصد چھُ، سُہ راوِ۔ سُہ راوِ۔ امے چھُ ییٚلہِ درسس اندر أسۍ وٕچھو، درسس منٛز چھُ مُمکِن أسۍ ہٮ۪کو وسایل استعمال کٔرِتھ، یِم زن شرح کرنس اندر، سمجھاونس اندر أکِس انسانس مددگار بنن۔ بورڈ، سکرین، پرنٹر یا یِم أسۍ وٕچھو، فار ایگزامپل، کٕمن یِم زن ڈسپلے ڈِوایسز وٕچھان چھِ أسۍ، نتن خواہ پروجیکٹر چھا یا باقٕے باقٕے چیٖز چھا۔ اور خطبس اندر یہِ چھُ واریاہ کم لبنہٕ آمُت۔ واریاہ کم، نادر و شادر۔ اگر خطبس منٛز کیٛاہ ہن، تیٚلہِ آسہِ نہٕ سُہ خطبہٕ اصل واعظانہٕ خطبہٕ کینٛہہ، سُہ آسہِ کمہِ قٕسمٕکہِ خطبہٕ منٛز؟ اتھ چھِ تفسیٖری خطبہٕ ونان۔ تتھ چھُ اکھ طریٖقہ کار پنُن کیٛاہ ہنتھ، کیٛازِ خطبہٕ چھُنہٕ اکے قٕسمہٕ آسان، چوٗنٛکہِ اسہِ سانہِ خٲطرٕ چھُنہٕ مُمکِن توٚتامَتھ کلام کرُن۔ مےٚ چھُ اَمے تحت اوسمُت مشروط تۄہہِ لیوٗکھمُت کہِ خطبٕکۍ اقسام کیٛاہ چھِ آسان۔ خطبہٕ ہیٚکہِ واعظانہٕ خطبہٕ ٲسِتھ، خطبہٕ ہیٚکہِ فقیہانہٕ خطبہٕ ٲسِتھ، فقہس متعلق، خطبہٕ ہیٚکہِ کُنہِ تاریخ کِس واقعہس متعلق ٲسِتھ، خطبہٕ ہیٚکہِ عقیٖدٕ کِس کُنہِ مسلس متعلق ٲسِتھ، خطبہٕ ہیٚکہِ تفسیٖرس متعلق ٲسِتھ، خطبہٕ ہیٚکن کُنہِ حدیث مبارکہٕ کِس شرحس متعلق ٲسِتھ۔ مگر یِمو خطبو اندر چھُ ہر کانٛہہ خطبہٕ یُس پننِس بیٚیِس خطبس نِش الگ، ییٚمہِ کہِ تیٲری ہُنٛد طریٖقہ کار الگ، ییٚمِچ ترتیٖب الگ، یتھ منٛز پیشکشُک طریٖقہٕ الگ۔ یتھ منٛز پیشکشُک طریٖقہٕ چھُ الگ۔ گوٚو، درسس تہٕ وعظس درمیان یۄس زن بُنیٲدی فرق چھِ ہن، بُنیٲدی فرق، تمہِ فرقہِ اندر چھُ ہن یہِ چیٖز تہِ، تۄہہِ چھُ معلوٗم کہِ درس دِنہٕ پتہٕ چھُ اکثر و بیشتر مُدرِسس درسس متعلق سوالات تہِ گژھان۔ ییٚلہِ کہِ خطبس پتن خطیبس سوال کرنٕچ گُنجٲیش چھنہٕ موٗجوٗد آسان۔ یہِ چھُ بیٛاکھ سوال کہِ اَسہِ چھُ وۄنۍ طریٖقہ کار کُس چیٖز بنیومُت کہِ أسۍ چھِ خطیبس کانٛہہ استفسار کران، نتہٕ چھُ اصل کٲم کیٛاہ ہن؟ مسلہٕ مسائلن اندرن فتوا یا مسلہٕ مسائلن متعلق دینی رہبری ہٕنٛز ذمہٕ دٲری، یہِ چھِ کٕہٕنٛز کٲم؟ یہِ چھِ علماہن ہٕنٛز کٲم، یہِ چھِنہٕ خطیبن ہٕنٛز کٲم۔ کیٛازِ پرٛٮ۪تھ کانٛہہ عالم ہیٚکہِ نہٕ خطیب ٲسِتھ کینٛہہ، پرٛٮ۪تھ کانٛہہ خطیب ہیٚکہِ نہٕ عالم ٲسِتھ کینٛہہ۔ اَسہِ لٔگۍ قومس منٛز واریاہ وقت یہِ چیٖز سمجھاونس کہِ پرٛٮ۪تھ کانٛہہ خطیب چھُنہٕ کیٛاہ ہن عالم آسان کینٛہہ، اور پرٛٮ۪تھ کانٛہہ عالم چھُنہٕ خطیب آسان کینٛہہ۔ ییٚتہِ چھُ کہوٹ کۄس چیٖز نتھن؟ ییٚلہِ کہوٹسٕے منٛز خلط ملط اوس، اَسہِ چھَنہٕ پہچانٕے تران فِکرِ ہنتھ۔ اما کٔمِس کیٛاہ وَنو؟ تَمے چھُ درس تقاضہٕ کران اَکہِ بہتریٖن تیٲری ہُنٛد۔ درس چھُ تقاضہٕ کران اتھن پیشگی تِمن سوالاتن ہُنٛد، یِم زن مُمکِن چھُ درسہٕ پتہٕ ہیٚکن أمِس تِمن سۭتۍ سامنہٕ گٔژھِتھ۔ درس چھُ تقاضہٕ أمِس نِش کران تہٕ اَکہِ ساروی کھۄتہٕ بڑِ بارٕ علمُکن۔ کمہِ علمُکن؟ ییٚلہِ أمِس پرٛژھنہٕ یی تتھ مسلس متعلق یُس نہٕ أمِس پانس توقع اوس کینٛہہ، پتہ ٲسٕس نہٕ کینٛہہ، پتہٕ ووٚن أمۍ کُس چیٖزن؟ کیٛاہ وۄنۍ؟ مےٚ چھُنہٕ معلوٗم، لا اعلم، مےٚ چھُنہٕ معلوٗم، بہٕ نہ حظ چھُس نہٕ یہِ چیٖز زانان۔ بہٕ کرٕ اتھ متعلق مطالعہ، بہٕ کرٕ اتھ متعلق علماہن نِش جانچ پڑتالن، امہِ پتہٕ کرٕ تۄہہِ برونٛٹھ کنہِ اکھ بیان۔ مگر بدقسمتی سان یُس علمُک یہِ ترٛیٚیِم حصہٕ، لا اعلم، مےٚ چھُنہٕ معلوٗم کینٛہہ، آز چھُ یہِ عیب یِوان ماننہٕ۔ آز چھُ یہِ واریاہو لُکو پننہِ خٲطرٕ پانس ہرجہ عزت سمجھمُت۔ تِم سمجھان اگر أسۍ کیٛاہ یُتھ لفظ زیٚوِ کھوتن، میانہِ شان و شوکتٕچ سٲرٕے عمارت ہسا گٔے تیٚلہِ کیٛاہ نتھ زٔمیٖن بوس۔ ہمیشہِ علماہن ہٕنٛدِ سیرت و کردارس اندر نظر تراونٕچ ضروٗرت۔ امام مالک، امام دار الہجرہ رحمۃ اللہ علیہ، سائل آو 33 مسلہٕ پرٛژھِنۍ، 31 ووٚن ہیٚکھ کیٛاہ؟ لا اعلم، مےٚ چھُنہٕ معلوٗم۔ یہِ چھُ سانہِ خٲطرٕ چشم کُشا۔ کلام کرن والٮ۪ن ہٕنٛدِ خٲطرٕ، بالخصوص تِمن لُکن نِشن یِم کلام کرناونہٕ خٲطرٕ أمِس پیشکش کران چھِ۔ تُہۍ ؤنۍتو، یتھ منٛز ؤنۍتو، ہۄتھ مسلس متعلق ؤنۍتو۔ یہِ گژھِ سانہِ خٲطرٕ ہمیشہِ کیٛاہ آسُن اتھ؟ یہِ گژھِ سانہِ خٲطرٕ ہمیشہِ آسُن پانس برونٛٹھ کنٮ۪تھ کیٛاہ ہن؟ ہمیشہِ مدِ نظر۔ دپو مختصر طور، چاہے دروس چھا، چاہے خطابات چھا، یِمن دۄنوٕنی چھُ اکھ چیٖز مشترک، سُہ چھُ کہِ یِم چھِ جہالتس خلاف جنگ۔ چاہے درس چھا یا خطبہٕ چھا، یِم چھِ دۄنوَے کیٛاہ ہن؟ جہالتس خلاف جنگ۔ اور جنگس منٛز گژھن وول سپٲہی چھُنہٕ زٕہٕنۍ تہِ بغیر ساز و سامان گژھان۔ یُس جنگس منٛز بغیر ساز و سامان گژھِ، تتھ چھِنہٕ بہادُری ونان کینٛہہ، تتھ چھِ حماقت ونان۔ اور اسلام چھُ تمہِ قٕسمہٕ کیو حماقتو نِش کیٛاہ ہن؟ منع فرماوان، "ولا تقتلوا أنفسكم إن الله كان بكم رحيما"۔ پنُن پان مہ کٔرِو قتل کِہیٖنۍ تہِ نہٕ۔ "ولا تلقوا بأيديكم إلى التهلكة وأحسنوا إن الله يحب المحسنين"۔ پنُن پان مہ ترٲیِو ہلاکتس اندر، بلکہِ کیٛاہ کٔرِو؟ پننِس پانس سۭتۍ کٔرِو احسان۔ پننِس پانس سۭتۍ کٔرِو احسان۔ تمے چھُ چاہے خطبہٕ چھا آسن تیار کرُن یا آسہِ درس چھا تیار کرُن۔ خطبہٕ ٲسۍتن تیار کرُن یا ٲسۍتن کیٛاہ ہن درس آسہِ تیار کرُن۔ تیار کرنہٕ برونٛٹھ، چونکہ وقت چھُ تُکنُے اشارٕ کران کہِ یُس اَسہِ سیشن مقرر کرنہٕ آمُت چھُ، اتھ اندر ہٮ۪کو نہٕ أسۍ یِمن سارنٕے نُکاتن پٮ۪ٹھ ہیوٚک نہٕ اَسہِ وقتٕکۍ تنگ دامنی حسابہٕ کتھ کٔرِتھ کِہیٖنۍ، مگر یِمن تہِ نُکاتن پٮ۪ٹھ اَسہِ یہِ پانہٕ ؤنۍ کینٛہہ گفتگو کرنس موقعہٕ میلیو، تِم گٔژھۍ تھوڑا بہت واضح گژھٕنۍ۔ چونکہ مےٚ ووٚن درس کیٛاہ چھُ آسان اتھ۔ امہِ منٛز چھُ لازمی بنان اَسہِ گژھِ یہِ تہِ تیٚلہِ آسُن معلوم کہِ خطبہٕ کتھ چھِ ونان۔ ییٚلہِ أسۍ خطبہٕ ونو، خطبہٕ چھُ آسان ترٛٮ۪ن چیٖزن پٮ۪ٹھ مبنی۔ خطبس اندر چھِ کٔژ چیٖز آسان؟ اگر نہٕ نوٹسن منٛز لیکھِتھ آسن، یِم ہیٚکِو تُہۍ لیکھِتھ تہِ۔ خطبس اندر چھِ کٔژ چیٖز آسان؟ اتھ منٛز چھُ ساروی کھۄتہٕ گۄڈٕنیتھ آسان تعارف۔ اتھ تعارفس چھِ ونان مقدمہ۔ اتھ تعارفس کیٛاہ چھِ أسۍ ونان؟ اتھ چھِ ونان مقدمہ، یُس زن خطبہٕ کِس آغازس اندر آسان چھُ اور ییٚمہِ سۭتۍ مقرر پنُن تقریر شروع کران چھُ۔ بلکہِ دپو، یہِ مقدمہٕ چھُ سُہ یُس کنن ہوشیار کران چھُ، یُس أچھن أمِس کُن نظر تراونس پٮ۪ٹھ مجبوٗر کران چھُ، یُس سامع سٕنٛدِس دِلس مقرر سٕنٛدِس زبانہِ سۭتۍ جوڑ دِوان چھُ۔ اَمے چھُ اَمیُک شرط، یہِ گژھِ بڑٕ مختصر آسُن، یہِ گژھِ بڑٕ دلکش آسُن۔ اتھ گژھِ موضوعس سۭتۍ سیوٚدُے براہِ راست واٹھ آسُن۔ اور ہر کانٛہہ مقدمہ، یہِ چھُ توٚتام ناکام، یوٚتام نہٕ اتھ اندر ترٛےٚ چیٖز موٗجوٗد آسن۔ کٔژ چیٖز؟ گۄڈٕنیُک، تتھ چھِ ونان تمہیٖد۔ کیٛاہ چھِس ونان؟ تمہیٖد کیٛاہ گوٚو؟ یعنی یہِ چھُ آغاز۔ یہِ چھُ کیٛاہ چیٖز؟ اَمے چھُ اتھ اندر کہِ یُس أمۍ سٕنٛدِ تقریٖرُک ارادٕ چھُ، امہِ تمہیٖد کہِ ذٔریعہٕ کیٛاہ چھُ یہِ کران؟ یہِ چھُ اتھ تمہیٖد کہِ ذٔریعہٕ، یہِ چھُ امہِ تمہیٖد کہِ ذٔریعہٕ امہِ آغازُک، امہِ ابتداہُک اظہار کران۔ اتھ تمہیٖدس اندر چھُ آسان گۄڈٕنیُک حصہٕ، تتھ چھِ ونان دیباج۔ کیٛاہ چھِس ونان؟ یتھ منٛز اللہ تعالیٰ سُنٛد حمد آسہِ اور نبی اکرم صلی اللہ علیہ وسلم ہن پٮ۪ٹھ کیٛاہ آسن؟ درود۔ یا اَتہِ خیال، اگر اللہ تعالیٰ سۭتۍ حمد بغٲر دیباج اوس، امہِ قٕسمہٕ کِس خطبس چھِ ونان بترا۔ کیٛاہ چھِس ونان؟ آ، با تا۔ تا نہٕ کینٛہہ، تا، بترا۔ یعنی کیٛاہ ہن؟ لوٚنٛگ۔ اور اگر نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ درود و سلام بغٲر خطبہٕ شروع گوٚو، امہِ قٕسمہٕ کِس خطبس چھُ یِوان وننہٕ شوہا۔ شیٖن واو ہا، ہا نہٕ کینٛہہ، شوہا۔ گوٚو دیباجس اندر وٕچھ تۄہہِ، اتھ اندر کیٛاہ گژھِ آسُن؟ اتھ اندر گژھِ دیباجس منٛز آسُن حمد و درود و سلام۔ اور حمدس اندر ہٮ۪کو الفاظ منٲسب پننِس موضوعس مطابق تہِ اختیار کٔرِتھ۔ مثلاً، اگر خطبہٕ أمِس دیُن چھُ، یُس خطبہٕ یہِ یژھان چھُ کُنہِ شہر یا مُلکہٕ کِس فتح کِس موقعس پٮ۪ٹھ دیُن، یہِ ہیٚکہِ خطبُک آغاز ییٚمہِ طرزٕ تہِ کٔرِتھ۔ حمد ٲسِن پروردگارس، ییٚمۍ پنُن وعدٕ ہوو پوٚز کٔرِتھ، ییٚمۍ پننِس بندس مدد کوٚر، ییٚمۍ پننِس فوجس تہٕ لشکرس عزت دیُت، ییٚمۍ دشمنن کُنی زٔنۍ شکست دِژ۔ یِم چھِ حمدٕکۍ کلمات۔ الحمد لله الذي وعد وأنجز وعده ونصر عبده وهزم الأحزاب وحده، یُس نبی اکرم صلی اللہ علیہ وسلم آو استعمال کوٚر۔ یا یِتھے کٔنۍ ونو أسۍ، اگر خطبہٕ أمِس دیُن آسہِ خلافتہٕ کِس، مثلاً کٲنٛسہِ انتخاب گژھنہٕ کِس مناسبتس پٮ۪ٹھ، دپو، أمۍ سٕنٛدِ خطبُک آغاز ہیٚکہِ امہِ طرزٕ تہِ ٲسِتھ، تمام تعریف ٲسِن پروردگارس، یُس سلطنتُک چھُ کیٛاہ نتہٕ مالکن، ییٚمِس مرضی گژھن، تٔمِس چھُ سلطنت تہٕ اقتدار دِوان نتہٕ، ییٚمِس مرضی گژھن، تٔمِس نِش چھُ سلطنت تہٕ اقتدار چھینان، ییٚمِس مرضی گژھٮ۪س، تٔمِس چھُ عزت عطا کران، ییٚمِس مرضی گژھِ، تٔمِس چھُ ذلت عطا کران۔ سمجھ چھا یِوان؟ مگر اتھ اندر کُس لفظ ووٚن اسہِ؟ یہِ کیٛاہ گژھِ آسُن؟ مختصر۔ مختصر۔ مطلب، لۄکُٹ تہٕ ژھوٚٹ۔ یہِ نہٕ کہِ شیرین زبان خطیب آسن، پتہٕ ییٚلہِ خطبہٕ بیان کرنس اندر یی، یہِ لاگہِ تمہید کوٗتاہ تہِ، یُس زن بذات خود پانہٕ اکھ موضوع بنہِ تہٕ اور أمۍ سُنٛد وعظ یُس زن بنیٲدی طور اوس، سُہ روٗد تتٮ۪ن بیان کرنہٕ۔ یُس زن اکثر و بیشتر کیٛاہ ہن، یُس زن عزیز ٲدۍ ذکر کران تہِ ٲسۍ۔ اکثر خطبن ہٕنٛز حالت یُس زن گژھان چھِ۔ گوٚو، تعارفس اندر یُس مےٚ تۄہہِ عرض کوٚرُن، اتھ اندر کیٛاہ گژھِ آسُن؟ دیباج۔ دیباج پتہٕ چھُ اَمے یُس چیٖز دیباجس تہٕ امہِ پتن یِنہٕ وٲلِس کلامس درمیان فاصل بنن، یعنی تِمن دوٗر کرن وول بنن، تتھ چھُ ناوٕے تخلص۔ خلص، خلٲصی، آزٲدی، چھُٹکارٕ۔ یہِ تخلص لفظ چھا پتہ کتھ چھِ ونان؟ یُس خطیب استعمال کران چھُ، اما بعد۔ گوٚو خطبس منٛز چھُ یہِ لازمی، یہِ کتھ چھُ فاصلہٕ کران، یہِ کتھ چھُ دوٗرٮ۪ر دِوان، یہِ کتھ چھُ رشتہٕ ژھٕنان ختم کٔرِتھ، دیباجس چھُ دِوان کمہِ نِش دوٗر کٔرِتھ؟ موضوع نِش۔ امہِ پتہٕ چھُ دپان، کُکُن یِیِو تُہۍ سیوٚدُے، تُہۍ یِیِو موضوعس کُنتھ۔ امہِ پتہٕ یُس کلام گژھن، اصل چھُ سُہ مقدمہٕ، یا اصل ونو أسۍ کیٛاہ ہنتن، اصل چھُ سُہ یُس زن ییٚمہِ سۭتۍ کلام شروع گژھِ ہنتھ۔ تمہِ پتہٕ چھُ کُس یہِ چیٖز یِوان یُس زن اصل خطابُک غرض چھُ؟ تتھ چھُ بُنیٲدی کیٛاہ چیٖز ونان؟ غرض۔ اور غرضس اندر چھُ آسان اتھ، یعنی مقصد، یتھ منٛز کٔژ چیٖز چھِ آسان؟ زٕ۔ اکھ گوٚو بیان۔ اکھ کیٛاہ گوٚو؟ بیانُک مطلب، یعنی تِمن الفاظن ہٕنٛز وضاحت، تِمن نظریاتن ہٕنٛز وضاحت، یتھ پٮ۪ٹھ خطیب کلام کران، تِمن ثبوت و شواہدن ہُنٛد تذکرٕ نتن، تِمن مخالفینن ہٕنٛدٮ۪ن دعواہن ہٕنٛز تردیدن، یا تہٕ سُہ نوٚو فکرِ ہن، یہِ کُن زن خطیب اصلن کیٛاہ ہن خطاب کران تہٕ سامعیٖنن یُس زن قبول کرنٕچ دعوت دِوان، یہِ کُس چیٖز؟ اتھ کیٛاہ ونو أسۍ؟ اتھ ونو بیان۔ دوٚیِم چھُ کُس چیٖزن یُس زن اتھ اندر چھُ مقصد نتہٕ غایہ۔ سُہ کُس چیٖز چھُ یتھ پٮ۪ٹھ خطیب اُباران چھُ، یہِ کُن ترغیب دِوان چھُ یا ییٚمہِ نِش ترغیب دِوان چھُ، دوٗر روٗزِو یا نزدیٖک گٔژھِو؟ روٗدا یاد؟ اوٚتام کیٛاہ کیٛاہ آو؟ اکھ آو گۄڈٕنیتھ تعارف یا مقدمہ، تتھ منٛز آیہِ ترٛےٚ چیٖز، اکھ آو دیباج، بیٚیہِ کُس آو؟ بیٚیہِ آو تخلص، پتہٕ آو بیسک مقدمہ یُس زن اصلن چھُ۔ امہِ پتہٕ کُس آو درمیانس منٛز؟ درمیانس منٛز آو غرض۔ غرضس منٛز کٔژ چیٖز چھِ آسان؟ زٕ چیٖز۔ اکھ گوٚو بیان، بیٚیہِ کُس گوٚو؟ بیٚیہِ گوٚو مقصد۔ امہِ پتہٕ چھُ لاسٹُک حصہٕ، سُہ کُس حصہٕ گوٚو؟ تتھ چھِ ونان خاتمہ۔ تتھ کیٛاہ چھِ ونان؟ خاتمہ، یا آپ نتیجہ کہہ سکتے ہیں۔ کیٛازِ یہِ چھُ خطبُک کُس چیٖز آسان؟ یہِ چھُ اختتام آسان۔ امے چھُ اتھ نتیجس اندر لازمی، یہِ گژھِ آسُن سابقہٕ سارے کلامُکن خلاصہٕ۔ یعنی اگر أمِس بوزن وٲلۍ سٕنٛدِ خطبہٕ منٛز کٲنٛسہِ شخصس یِہوٚے اکٕے عبارت تہِ یاد روزن، یہِ گژھِ سٲرسٕے أمۍ سٕنٛدِس موضوعس آسٕنۍ کیٛاہ ہنتھ؟ یہِ گژھِ یِم اتھ آسٕنۍ جمع کران اتھ۔ کیٛاہ خیال چھُو تۄہہِ؟ یہِ چھا مُمکِن کہِ یکسو بغیر کُنہِ تیٲری، ییٚمۍ شخصن نہٕ گۄڈٕنیتھ کیٛاہ ہنتھ اتھ منٛز امِکۍ خد و خالن سارنٕے آسہِ جمع تفریق کوٚرمُت، پتہٕ آسن اولویات أنۍمٕتۍ، کُس چیٖز انن برونٛٹھ، کُس چیٖز انن پتہٕ، اگر مےٚ یہِ چیٖز ذکر کوٚرن، امہِ سۭتۍ چھا بیٚیِس چیٖزس پٮ۪ٹھ واتان، اکھ عنصر چھا بیٚیِس عنصرس کُن پانے پکناوان کِنہٕ کِہیٖنۍ نہٕ، یِمن درمیان چھا پانہٕ ؤنۍ اکھ سُہ منطقی ربط کِنہٕ کِہیٖنۍ نہٕ، یِمن منٛز چھا پانہٕ ؤنۍ خیالاتن ہُنٛد تسلسل کِنہٕ کِہیٖنۍ نہٕ۔ اگر نہٕ یِمن تمام چیٖزن جمع تفریق کرنہٕ آسہِ آمُت، کیٛاہ یُتھ خطبہٕ ہیٚکہِ حض تیار گٔژھِتھ؟ کیٛازِ چھِ آز یُس ٲدۍ اکھ واریاہ بٔڑ بارٕ کتھ تۄہہِ بوٗزٕ، سۄنہٕ آبہٕ لیکھنہِ واجہِ۔ معاشرس منٛز اسلام نِش دوٗری ہُنٛد بُنیٲدی وجہ کیٛاہ چھُ؟ خطیب تہٕ خطبہٕ سٕنٛدِس کردارس اندر نتن کمی اور ممبرُک تقدسٕچ پامٲلی، یُس زن خطبُک کردار اسلٲمی سماجس اندر چھُ نتن، یُس زن خطبُک سمٲجی کردار ادا کرنس اندر موجود مسلمان ملت ناکام گژھان چھُ۔ ییٚمہِ سببہٕ اسلامُک سُہ بہار چھُنہٕ لبنہٕ یِوان کِہیٖنۍ۔ اسلامس سۄ ترجمٲنی چھنہٕ لبنہٕ یِوان کینٛہہ، یۄس ترجمٲنی اسلامٕچن کرنہٕ خٲطرٕ دینِ اسلامن، شریعت اسلامیہ ہس اندر خطبہ جمعہ مسلمانن ہُنٛد اکھ سۄ عبادت قرار دِژ، فرض دِژ، یتھ منٛز ہر مسلمانس شریک گژھُن چھُ۔ اسلام کیو واضح نشٲنیو اندر اکھ نشٲنی قرار دِژ۔ باقی تیٲری اندر کیٛاہ چھُ کرُن، کِتھ کٔنۍ چھُ کرُن نتہٕ، کٕمن چیٖزن نِش چھُ اجتناب کرُن، کٕمن چیٖزن چھُ نزدیٖک گژھُن، کیٛاہ گژھِ اسلوب آسٕنۍ، کیٛاہ گژھن عبارات آسٕنۍ، کمہِ چیٖز نِش بچو، کُس چیٖز کرو اختیار نتہٕ، تِمن ہُنٛد تھوڑا بہت کینٛہہ اشارٕ چھُ تۄہہِ آمُت یِمن اوراقن اندر پیش کرنہٕ۔ بہٕ کرٕ گُزٲرِش یِہوٚے کہِ تُہۍ کٔرِو اتھ مطالعہ پننہِ جایہِ، اور اگر اتھ اندر کانٛہہ پرنس منٛز دِقت پیش آیہِ، تہٕ ناچیز سُنٛد نمبر چھُ موٗجوٗد، تُہۍ ہیٚکِو نتہٕ تتھ بارس منٛز استفسار کٔرِتھ۔ اگر موقعہٕ میلیو امہِ پتہٕ، تہٕ انشاءاللہ الرحمن باقی اوراقن متعلق وٕچھو، اگر گنجٲیش سپدے صبح کِس سیشنس اندر، تو کوئی بات نہیں، باقی اوراقن تہِ ہٮ۪مو تھوڑا بہت سامان۔ ٹھیک ہے، وٕنکٮ۪ن کِس سیشنس خٲطرٕ چھُ ییٖژہن کٲفی۔ تہٕ بیٚیہِ اکہِ لٹہِ 5 منٹن منٛز اگر اوٚتام کِس اتھ چیٖزس اندر کٲنٛسہِ کانٛہہ استفسار کھڑا آسہِ گوٚمُت یا کانٛہہ سوال آسہِ اتھ زُمرس منٛز کھڑا گوٚمُت، تہٕ بہٕ دِمہٕ موقعہٕ یِمن 5 منٹن اندر تتھ سوالس۔ اللہ تعالیٰ ہس منٛگو یِہوٚے، رب العالمین دِیِن اسہِ یِمن اصوٗل و ضوابطن ہُنٛد نتہٕ پاسدٲری کرنُک توفیق۔ پروردگار کھوٗلِن سانٮ۪ن زبانن ہُنٛد گنٛڈ اور ممبرس پٮ۪ٹھ کھڑا گژھنٕچن یۄس ذمہٕ دٲری تہٕ ممبر کہِ ذٔریعہٕ یُس پروردگارن اسہِ امتحان ہیوٚتمُت چھُ، رب العالمین کٔرِن اتھ امتحانس اندر کامیاب۔ اسہِ بنٲیِن مسلمان اُمت خٲطرٕ بہتری ہُنٛد ذٔریعہٕ۔ پروردگار بچٲیِن اسہِ اُمتس کُنہِ تہِ قٕسمٕکٮ۪ن درارٕ واتناونہٕ نِش۔ پروردگار دِیِن اسہِ خطبہ جمعہ کٮ۪ن یِمن موضوعاتن اندر، خطبہ جمعہ کِس اتھ خطابتس اندر سۄ حق ادائیگی ہُنٛد توفیق، یُس أکِس مسلمانس نِش مطلوب چھُ۔ بارك الله لي ولكم في القرآن الحكيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي هذا وأستغفر الله لي ولكم ولسائر المسلمين، فاستغفروه من كل ذنب إنه هو الغفور الرحيم. اگر کانٛہہ استفسار آسن تہٕ سُہ نِمو، باقٕے کینٛہہ سوالات چھِ ہن تہٕ یِمن سوالاتن ہٕنٛدِ خٲطرٕ آسہِ صُبحنس تھوڑا اوپن سیشن تہٕ بہتر تہٕ افضل چھُ ہن تَمہِ ساتہٕ تٔتھۍ اوپن سیشنس منٛز نِمہوکھ یِم۔ تۄہہِ ؤنِو، السلام علیکم۔ وعلیکم السلام۔ تۄہہِ ؤنِو نا، خطبہٕ گژھِ آسُن مختصر تہٕ نٮ۪ماز گژھِ آسٕنۍ طویل۔ طویل۔ خطبہٕ گژھِ آسُن مختصر، نٮ۪ماز گژھِ آسٕنۍ طویل۔ أسۍ چھِ تَتھ بالکل اپوزِٹ کران۔ پرٛٮ۪تھ دورس اندر چھِ اَنتھ۔ اکثر خطیب ونان پتہٕ حظ، ییٚتہِ پتہٕ خطبہٕ چھُ تہِ مۄکلان۔ وۄنۍ حظ گوٚو نٮ۪ماز، اَسہِ دِتۍ 5 منٹ علاوٕ، وۄنۍ کرو نٮ۪ماز مختصر۔ سُہ چھُنہ حدیثس خلاف گژھان پتہٕ؟ سیوٚد پٲٹھۍ آسان۔ گۄڈٕنیُک چیٖز چھُ اَنتھ، مےٚ چھُ اَمہِ خٲطرٕ بارہا اکھ لفظ اکھ استعمال کوٚرمُت تہٕ بہٕ دۄہراوَن تۄہہِ درمیان تہِ سُہ لفظ کہِ خطیب یُس زن چھُ، خطیب، امام، یِم چھِ تِم مناصبن یِمن دینِ اسلامن اکھ وقار تھوٚمُت چھُ۔ اَمے چھُ مسجد منٛز امام گوٚو الگ، نماز پرناون وول گوٚو الگ۔ خطیب گوٚو الگ، جمعُک فریضہٕ ادا کرن وول شخص گوٚو الگ۔ أزکِس دورس منٛز چھُس بہٕ کتھ کران۔ پرٛٮ۪تھ کانٛہہ ممبرس پٮ۪ٹھ کھڑا گژھن وول شخص، سامعیٖنن ہٕنٛدۍ تناظر چھُنہٕ یہِ خطیب کینٛہہ۔ واریاہن ہٕنٛدِ خٲطرٕ چھُ یہِ زرخرید سُہ غلام، ییٚمِس کانٛہہ تھوڑا بہت کفاف کِس ناوس پٮ۪ٹھ استحصال کٔرِتھ لُکو اوٚنمُت چھُ اور اَمہِ پتہٕ سُہ ڈابر سمجھمُت چھُ، ییٚمِس تِمو کُنٛز تھایہِ کٔرِتھ، مگر أمِس گٔے غلطی سان غلط کُنٛزن۔ یہِ رُکیو نہٕ تٔتھی کینٛہہ، یہِ ہُمن توقع رُکنُک اوس۔ اس لیے چھُ تمہِ چیٖزُک تہِ کیٛاہ تھاوُن؟ تمہِ چیٖزُک چھُ خیال تھاوُن۔ خطابت چھنہٕ ڈابر کینٛہہ۔ کلام ہیٚکہِ کُنہِ ساتن تقاضہٕ کٔرِتھ تمہِ چیٖزُک۔ تمہِ چھُ ابتدائی جمعُک وقت یُس زن چھُ ہنتن، ابتدائی جمعُک وقت، امِچ رہنمٲیی چھِ اَسہِ نصوٗصن اندر لبنہٕ یِوان، مگر خطاباتن ہٕنٛدِ اختتامُک وقت ییٚلہِ أسۍ وٕچھو، سُہ چھُ نصوٗصن اندر لبنہٕ یِوان۔ تتھ مطلب چھُ جامع کیٛاہ چیٖز؟ مختصر گوٚژھ آسُن۔ یِتھ کٔنۍ مےٚ تۄہہِ وُنۍ عرض کوٚر، مےٚ دوٚپ مختصر کرنہٕ خٲطرٕ، مےٚ ونے تۄہہِ تُہنٛز نِدٕر تہِ تھوڑا دوٗر ژلراونہٕ باپتھ افریقی کٮ۪ن دۄن قبیٖلن ہٕنٛز اکھ مثال اکھ۔ دپو، منہجُک تقاضہٕ چھُ بنان، اکھ دور اوسن یتھ دورس اندر عموٗمی طور توحیٖد سُنتُک پیغام برونٛٹھ پکناونہٕ خٲطرٕ تمہِ ساتہٕ کیو علماہو، تمہِ ساتہٕ کیو انتن مجتہدیٖنو اجتہاد کوٚرن اور ضروٗرت سمجھکن امہِ طویل خطبٕچ انتھ۔ الحمدللہ ثم الحمدللہ، أزکِس دورس اندر ییٚلہِ وٕچھو انتھن، توحیٖد و سُنتُک پیغام چھُ قریہ قریہ، بستی بستی، روز افروز ترقی کران۔ پروردگارس منٛگو رب العالمین کٔرِن دِن دُگنی رات چُگنی ترقی عطا ہن۔ البتہ خطبہ جمعہ کِس تناظرس اندر چھِ اسہِ نظرِ ثٲنی کرنٕچ ضروٗرت۔ یتھ منٛز گۄڈنیُک چھُ، سُہ گوٚو ابتدائی وقت مقرر کرنہٕ خٲطرٕ۔ یِم زن یِتھ کٔنۍ أسۍ باقٕے تمام مسائلن اندر راجح بغٲر کُنہِ چیٖز پٮ۪ٹھ رٲضۍ چھِنہٕ گژھان کینٛہہ۔ أسۍ گژھو نہٕ خطبہ جمعہس اندر تہِ راجح بغٲر کُنہِ چیٖزس پٮ۪ٹھ رٲضۍ گژھٕنۍ کینٛہہ۔ مےٚ کتھ چھا سمجھ یِوان؟ أسۍ گژھو نہٕ مرجوحس تھپھ کرٕنۍ۔ کیازِ؟ سُہ چھُنہٕ ییٚمہِ منہجُک طریٖقہٕ، أسۍ گژھو راجحس تھپھ کرٕنۍ۔ اور راجح کیٛاہ چھُ؟ کہِ سون ابتدائی وقت یُس زن چھُ، سُہ چھُ مرجوح، سُہ چھُنہٕ راجح وقت۔ تتھ اندر چھُ اسہِ کیٛاہ؟ عموٗمی طور نظرِ ثٲنی کرنٕچ ضروٗرت۔ امہِ پتہٕ چھُ دوٚیِم چیٖز، مختصر خطبہٕ۔ مختصر خطبہٕ کٔرِتھ چھُنہٕ مقصد کہِ 5 منٹن منٛز کیٛاہ ہنتھ خطبہٕ مکمل کرُن تہٕ امہِ پتہٕ 10-15 منٹن منٛز نماز ہٮ۪تھ سۭتۍ۔ نو۔ امیُک مطلب چھُ کُس چیٖز؟ کہِ یُس وقت أسۍ خطابتس اندر کم یژھان چھِ کرُن، سُہ چھُ اصل کتھ منٛز صرف کرُن۔ سُہ گژھِ اَسہِ کیٛاہ؟ سُہ گژھِ اَسہِ نمازِ اندر انٕنۍ۔ کیازِ کہِ اذا نودی للصلاة من یوم الجمعة فاسعوا الی ذکر اللہ۔ تُہۍ نیٖرِو کُکُن؟ اللہ تعالیٰ سٕنٛدِ ذِکرِ کُن۔ ذِکر ییٚلہِ أسۍ وٕچھون، قرآنِ کریٖم تہِ چھُ ذِکر۔ وَأَنزَلْنَا إِلَيْكَ الذِّكْرَ لِتُبَيِّنَ لِلنَّاسِ مَا نُزِّلَ إِلَيْهِمْ۔ ییٚلہِ أسۍ کلمات وٕچھو، تِم تہِ چھِ ذِکر۔ افضل الذِّكْرِ لا إِلَٰهَ إِلَّا اللَّهُ۔ ہاں؟ گوٚو، ذِکر چھِ کلمات تہِ، ذِکر چھُ قرآن تہِ۔ مگر قرآنٕکۍ الفاظ یِم ذِکر چھِ، تتھ ہیٚکن نہٕ سُنتٕکۍ الفاظ وٲتِتھ۔ تمے دپو، فاسعوا الی ذکر اللہ، امِچ ساروی کھۄتہٕ بہتریٖن تعبیٖر تہٕ بہتریٖن حصہٕ چھُ کمہِ سۭتۍ ادا گژھان؟ ییٚلہِ انسان نمازِ سۭتۍ قرآنٕچ تلاوت زیادٕ کرِ۔ دپو، سۄ نماز گٔژھ کیٛاہ آسٕنۍ یتھ؟ سۄ گٔژھ طویل آسٕنۍ۔ مگر تمہِ طوالتُک چھُ تۄہہِ معلوٗم، اگر از خطیٖبِ جمعہ سُنتٕکۍ سوٗرٕ پرِ، سورہ جمعہ، سورہ منافقون، اگر یِم زٕ سوٗرٕ أمۍ پٔرِن، تۄہہِ چھا خیال أمِس کِتھ کٔنۍ چھِ سلام پھِرناوان؟ تہِ چھِ سارنٕے معلوٗم پٔتۍ کِنٮ۪تھ۔ ژاس کٔرِتھ چھِ أمِس کیٛاہ سلام پھِرنہٕ خٲطرٕ مجبوٗر کران، نا بھائی، یہِ کیٛاہ لوگُتھ ژےٚ کرُن؟ تو اس چیز پہ ہمیں نظر ثانی کرنے کی ضرورت ہے۔ دپو ذمہ داران یِم زن اسہِ چھِ، کیازِ یُس چیٖز معروف بنیومُت آسہِ، معروف بنیومُت آسہِ، عام بنیومُت آسہِ، تتھ عام چیٖزس خلاف پتہٕ کانٛہہ ردِ عمل کھڑا کٔرِتھ، تتھ تقدیٖرس منٛز بدل کانٛہہ چیٖز کرُن، یہِ چھُ ابتداہس منٛز آسان نتن کڑ ژاپنس برابر۔ بہٕ چھُس بُزرگ پنٕنۍ وُنہِ اکھ مسلہٕ ونان، یِمن تہِ ووٚن مےٚ سُے جواب۔ یِتھ کٲٹھۍ سانیو اسلافو تتھ روایتی طریٖقس خلاف گٔژھِتھ سُنت کِس طریٖقہٕ کِس محبتس اندر یِم چیٖز کھڑا کٔرۍ، تِتھے کٲٹھۍ چھُ تِہُنٛد بہتریٖن زُر ثٲبت کرنہٕ خٲطرٕ اسہِ پٮ۪ٹھ تہِ ذمہٕ دٲری بنان۔ یِم وقتٕکہِ جدیٖد تحقیٖقو منٛز تِم مسائل یِمن مسائلن اندر اسہِ پننٮ۪ن اسلافن، پننٮ۪ن بزرگن نِش یِوان چھُ، مرجوح طریٖقہٕ ٲکھِتھ۔ آز چھُ راجح نظرِ گژھان، اسہِ پزِ تِہُنٛد بہتریٖن زُرۍ بٔنِتھ تتھ راجح طریٖقس کیٛاہ کرٕنۍ، تھپھ کرٕنۍ۔ تمہِ خٲطرٕ چھُ ضروٗری، کیازِ خیر تلاش کرنس اندر گژھو أسۍ کِتھ کٲٹھۍ آسٕنۍ۔ اکھ خیر حٲصِل کرنہٕ خٲطرٕ گژھو نہٕ أسۍ 10 شرن دعوت دِنۍ، یا اکھ لۄکُٹ خیر حٲصِل کرنہٕ خٲطرٕ گژھو نہٕ أسۍ بوٚڑ خیر ضایع کرٕنۍ۔ تمہِ خٲطرٕ چھُ ضروٗری تِمن مصلحتن ہُنٛد کیٛاہ خیال تھاوُن۔ تہٕ انشاءاللہ الرحمن یِم زن اقتدار کٮ۪ن مناصبن پٮ۪ٹھ بِہِتھ سٲنۍ بُزرگ چھِ، تِمن ہٮ۪کو گُزٲرِش کٔرِتھ، دپو تِم تھاوٮ۪ن یِمن چیٖزن ہُنٛد کیٛاہ خیال، کیازِ پگاہ چھُ پرٛٮ۪تھ کٲنٛسہِ أکِس اسہِ منٛز انفرٲدی طورن پروردگارس نِش جواب دیُن۔ ماتحتن چھُ ماتحتی مطابقٕے، ذمہ دارن چھُ ذمہ دارنٕے مطابق۔ هذا ما عندي والله أعلم بالصواب.